سورۃ الکوثر چھُ قرآن پاک کیو تمام سورہ شریفو منٛز لۄکُٹ سورہ شریف، مگر معنوی اعتبار چھُ واریاہ وسیع سورہ شریف۔ قرآن پاکس منٛز چھِ کینٛہہ سورہ شریف، تتھ منٛز چھُ صرف تذکرٕ رسول اللہ صلی اللہ علیہ وسلم، بیٚیہِ نہٕ کٲنٛسہِ ہُنٛدُے تذکرٕ۔ تِمو منٛز چھُ اکھ یِوان سورہ والضحیٰ، بیٚیہِ الم نشرح لک صدرک، بیٚیہِ خاص طور سے انا اعطیناک الکوثر۔ ترٛےٚ آیے کریم چھِ یِم۔ انا اعطیناک الکوثر، یہِ چھُ اکھ آیے کریم۔ دوٚیِم چھُ فصل لربک وانحر۔ ترٛیٚیِم چھُ ان شانئک هو الابتر۔ اگر نمازِ منٛز یہِ سورہ شریف پرو تہٕ نماز وسہِ نکھ۔ ترٛےٚ آیے کریم چھُ، أکسٕے سطرِ منٛز چھُ تقریباً یہِ سورُے سورہ شریف۔ گۄڈٕنِکِس آیے کریمس منٛز چھُ اللہ تبارک تعالیٰ عظمت رسول اکرم صلی اللہ علیہ وسلم بیان فرماوان۔ امہِ انداز چھنہٕ بیٚیہِ کُنہِ جایہِ اللہ تبارک تعالیٰ ہن کٲنٛسہِ تہِ انبیاء علیہم الصلوۃ والسلام ہٕنٛز امہِ انداز عظمت بیان فرمٲومٕژ۔ حالانکہ چھُ بالکل لۄکُٹ آیے کریم۔ اتھ منٛز آو اکھ لفظ کوثر۔ یہِ کوثر چھُ واریاہ وسیع۔ تمام مفسرین فرماوان کہِ دُنیہٕچ کٕہٕنۍ زبان ہیٚکہِ نہٕ ترجمہٕ کٔرِتھ کوثرس۔ جامع لفظ چھُ۔ امِچ تشریح تہِ کرٕ نہٕ بہٕ وٕنکیٚس کِہیٖنۍ، صرف کرو اشارے یوت اوکُن۔ لفظی ترجمہٕ کیٛاہ گوٚو؟ انا، بے شک تہٕ پٔزۍ پٲٹھۍ، اعطیناک، اسہِ کوٚروٕ عطا تۄہہِ یا رسول اللہ صلی اللہ علیہ وسلم الکوثر، یعنی الکوثر۔ الکوثرُک معنی کیٛاہ گوٚو؟ یہِ چھُ درٛامُت کثرت منٛز۔ کثرت چھُ ضد قلتس، قلت تہٕ کثرت۔ گویا امیُک معنی گوٚو اللہ تبارک تعالیٰ فرماوان، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ کینٛژھا اَسہِ تۄہہِ عطا فرمووُ، تَمِچ مقدار نہ حض چھَنہٕ کم کینٛہہ، بلکہِ سُہ چھُ کوثر۔ کیٛاہ چھُ؟ امیُک معنی گوٚو کہِ باقین یہِ کینٛژھا اَسہِ عطا کوٚر، تَتھ چھُ اکھ معیار، مگر یہِ اَسہِ تۄہہِ عطا کوٚروٕ، تَتھ چھُ پَنُن معیار بیٛاکھ۔ مگر تُہٕنٛدِس معیارَس ہیٚکہِ نہٕ کانٛہہ مُقابلہٕ کٔرِتھ کِہیٖنۍ۔ علمس، بزرگی، عظمتس، تِہنٛدِس سیادتس، تِہنٛدِس تھزرس، اتھ ہیٚکہِ نہٕ کٕہٕنۍ مُقابلہٕ کٔرِتھ۔ الکوثر۔ حضرت رسول اللہ صلی اللہ علیہ وسلم فرمو، بینما انا امشی فی الجنہ اذ انا بنہر۔ أسۍ ٲسۍ پکان جنتہٕ مٔنٛزۍ، اچانک وُچھ اکھ دٔریاو اَسہِ۔ ماؤہ ابیض من اللبن، آب اوسُس دۄدٕ کھۄتہٕ زیادٕ سفید۔ وریحہ اطیب من المسک، اور خوشبو ٲسٕس مُشکہِ اَدفر کھۄتہٕ زیادٕ، یعنی دوٗرے ٲس تٔمِس خوشبو یِوان۔ طعمہ احلیٰ من العسل، میچھر اوسُس ماچھِ کھۄتہٕ زیادٕ بہتریٖن۔ دۄشوٕنی بٹھٮ۪ن پٮ۪ٹھ ٲسِس مۄختہٕ پھلٮ۪ن ہٕنٛدۍ گُمبد بنٲیِتھ۔ اور اپٲرِم سایڈ، یپٲرِم سایڈ، یہِ اوس سۄنہٕ سُنٛد۔ یعنی یِتھ کٲٹھۍ دُنیاہَس منٛز نہر چھِنہ بناوان، تَتھ چھِ اَدٕ یا سیٖمَٹھ چھِس لاگان اَندو اَندو، یا چھِس دِوٕرۍ کَنۍ لاگان، مگر اَتھ اوس اَپٲرِم بوٚٹھ تہِ کَمیُک؟ سۄنہٕ سُنٛد یپٲرِم تہِ۔ فقلت لجبرائیل ما هذا النهر؟ اَسہِ پرُژھ جبریل امین علیہ الصلوۃ والسلامس، یہِ دٔریاوا کیُتھ چھُ؟ اَمہِ قٕسمُک آب، دۄدٕ کھۄتہٕ زیادٕ سفید، خوشبو یِژھ۔ فقال هذا نهر الكوثر الذي أعطاك ربك۔ یا رسول اللہ صلی اللہ علیہ وسلم، یِہوٚے حض گوٚو دریائے کوثر یُس اللہ تعالیٰ ہن تۄہہِ چھُنو عطا کوٚرمُت۔ گوٚو کوثر کِس مفہوٗمس منٛز چھُ یہِ تہِ یِوان۔ اکھ گوٚو دریائے کوثر، بیٛاکھ گوٚو حوض کوثر، یِم چھِ زٕ چیٖز الگ الگ۔ دریائے کوثر چھُ پکان جنت الفردوس منٛز، اور حوض کوثر یی بناونہٕ محشر کِس مٲدانس منٛز۔ حضرت رسول اللہ صلی اللہ علیہ وسلم فرمو کہِ ییٚلہِ خۄداے سٕنٛدٮ۪ن نیک بنٛدن جنتین تریش لگہِ، اللہ تبارک تعالیٰ تھاوِ نہٕ تِمن تریش ہوٚت کینٛہہ۔ حوض اکھ بناین واریاہ وسیع، مگر آب کتہِ انوس؟ دُنیہُک آب آسہِ سورُے ختم گوٚمُت۔ زٕ پرنال یِن لاگنہٕ تتھ دٔریاوس، یُس تِمو معراج شریف کِس موقعس پٮ۪ٹھ وٕچھو بیدٲری ہٕنٛز عالمس منٛز۔ زٕ پرنال یِن لاگنہٕ، یعنی زٕ پایپہٕ مٲنۍتو، حوض یی بٔرِتھ۔ پیالہٕ کۭتیاہ آسن؟ فرمو، کیزانہ کنجوم السماء۔ پیالہٕ آسن تیٖتۍ زن تہٕ آسمانٕکۍ تارکھ۔ امیُک معنی گوٚو لاتعداد پیالہٕ، بیٚیہِ نپہٕ نپہٕ کروٕنۍ دُنیہٕکۍ پیالہٕ آسن نہٕ تِم کینٛہہ تہِ۔ تمہِ پتہٕ یی اُمت، تِم چٮ۪ن تریش اتہِ۔ اڑٮ۪ن چاین فرشتہٕ، کینٛہہ خۄش نصیٖب آسن تِم، از راہِ شفقت، از راہِ محبت چانایہِ تِمن پننہِ دستِ شریف سۭتۍ رسول اکرم صلی اللہ علیہ وسلم۔ تِم آسن تِتھی افراد گِنے چُنے، واللہ اعلم، کم خوش نصیب آسن تِم۔ فرمووُکھ، یُس اکہِ لٹہِ تریش چیٚیہِ، ابداً ابدا تریش لگٮ۪س نہٕ زانٛہہ۔ دُنیاہس منٛز چھُ انسان تریش چٮ۪وان، پتہٕ چھس بیٚیہِ لگان، پتہٕ چھس بیٚیہِ لگان، مگر اتھ تریشہِ آسہِ یہِ شرف۔ یہِ تہِ چھُ امہِ کوثرُک اکھ حصہٕ اکھ۔ امیُک معنی گوٚو، اسہِ کوٚر تۄہہِ واریاہ عطا، اتھ منٛز آیہِ اُمت تہِ، اتھ منٛز آیہِ تِہنٛدۍ درجات، یہِ سورُے۔ بہرحال، آسہِ زندگی، تمہِ ساتہٕ کرو اتھ انشاءاللہ تشریح کوثرس۔ گویا گۄڈٕنِکِس آیہ کریمس منٛز چھُ عظمت رسول اکرم صلی اللہ علیہ وسلم بیان کران اللہ تبارک تعالیٰ۔ دوٚیمِس آیہ کریمس منٛز چھُ رب العالمین دۄن عظیم عبادتن ہُنٛد حکم دِوان رسول اکرم صلی اللہ علیہ وسلم۔ فصل لربک وانحر۔ نماز پٔرِو حض پننِس رۄب سٕنٛدِ خٲطرٕ، بیٚیہِ کٔرِو قربٲنی۔ معلوم سپدیو کہِ خۄداے سُنٛد بندٕ ییٚلہِ تہِ نماز پرِ، سُہ گژھِ پرُن کَمہِ خٲطرٕ؟ رۄب سٕنٛدِ خٲطرٕ۔ تہٕ حض نمازٕے یوت چھِ رۄب سٕنٛدِ خٲطرٕ پرنہِ، باقٕے نہٕ۔ نہ، ییٚلہِ نماز خۄداے سٕنٛدِ خٲطرٕ، رۄب سٕنٛدِ خٲطرٕ آسہِ، باقٕے عبادتہٕ آسن بدرجہ اولیٰ تِہنٛدے خٲطرٕ، کیازِ نماز چھِ سردار تمام عبادتس۔ اکھ نۄقطہٕ چھُ علماء کرامو اتٮ۪ن لیوٚکھمُت کہِ رسول اللہ صلی اللہ علیہ وسلمن ہُنٛد آو گۄڈٕ تذکرٕ، اسہِ کوٚروٕ تۄہہِ یوٗت عطا، تیوٗت عطا۔ لہذا نماز پٔرِو۔ معلوم سپدیو، ییٚلہِ تہِ اللہ تعالیٰ کٲنٛسہِ بندس نوازِ، سُہ گژھِ نمازِ ہٕنٛز کثرت کرُن۔ مکان بنووُن، شُکرانٕچ نماز پرِ۔ بچہٕ درٛاو پاس، شُکرانٕچ نماز پرِ۔ بیٚیہِ کانٛہہ نعمت کٔرٕس اللہ تعالیٰ ہن، شُکرٕچ نماز پرِ۔ دوا چھکنہِ درٛاو، موسم تہِ روٗد دۄہس ٹھیٖک، تہٕ دۄہس، اور موٹر تہِ روٗد دۄہس ٹھیٖک، شامس گژھِ ضروٗر نمازِ شُکرانہٕ پرُن کہِ پروردگارا، دوٚر تہِ روٗد، موٹر تہِ گوٚو نہٕ خراب کِہیٖنۍ۔ یِتھَے کٲٹھۍ ییٚلہِ تہِ کانٛہہ نعمت، تہٕ بس نمازِ شُکرانہٕ۔ اگر نمازِ ہُنٛد موقعہٕ آسہِ نہٕ کینٛہہ، توتہِ گژھِ زیٚوِ سۭتۍ پرُن الحمدللہ رب العالمین۔ اَمہِ سۭتۍ چھِ نعمتن حفاظت روزان۔ یہِ چھُ وعدٕ قرآن پاکس منٛز، "لئن شکرتم لازیدنکم"، میانہِ بندٕ، اگر ژےٚ شُکُر کوٚرُتھ، بہٕ دِمے بیٚیہِ ہن، بیٚیہِ ہن۔ "ولئن کفرتم ان عذابی لشدید"، اگر ژےٚ ناشُکری کٔرٕتھ، تیٚلہِ آسہِ میون عذاب زبردست سخت۔ تَمِچ شکل کیٛاہ آسہِ، تہِ آو نہٕ وننہٕ کینٛہہ۔ حضرت رسول اللہ صلی اللہ علیہ وسلم کۭژاہ نماز ٲسۍ پران، تَمیُک انداز ہٮ۪کو نہٕ أسۍ لگٲیِتھ کِہیٖنۍ۔ زیٖٹھ نماز، پایہ مبارکن اوس وۄرُم کھسان۔ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہان کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ کیٛازِ چھِو ییٖژ زیٖٹھ نماز پران؟ ییٖژ زیٖٹھ نماز پرِ سُہ، یُس گۄناہ گار آسہِ۔ سُہ پرِ اَمہِ موٗجوٗب زیٖٹھ نماز، تاکہِ گۄناہ گژھنس معاف۔ مگر تُہۍ چھِو تَمہِ نِش منزہ تہٕ پاک بنٲومٕتۍ اللہ تبارک تعالیٰ ہن، معصوم۔ تہٕ تُہۍ کیٛازِ چھِو پران تیٚلہِ زیٖٹھ نماز؟ عجیٖب جواب دیُتہوس۔ یہِ جواب ہیٚکن تِمے یوت دِتھ، باقٕے ہیٚکن یہِ کانٛہہ جواب دِتھ۔ یہِ فرمووس نہٕ کینٛہہ ثوابہٕ موٗجوٗب چھُس پران زیٖٹھ نماز، یا درجات گژھن بُلند، تِمن ہے ازلے ٲسۍ درجات بُلند کٔرمٕتۍ رب العالمیٖنن۔ جواب کیٛاہ دیُتہوس؟ "افلا اکون عبدا شکورا"۔ فرمووس، کیٛاہ بہٕ کرٕ نا شُکُر پننِس پروردگارس کینٛہہ؟ یعنی اَمیُک معنی گوٚو، بہٕ چھُس نہٕ درجات منٛگان تٔمِس کینٛہہ، تِمے درجات چھِ ازلے تھٔدۍ تہٕ بٔڑۍ۔ بہٕ چھُس رۄبہٕ سُنٛد کیٛاہ کران؟ شُکُر۔ ییٚلہِ اللہ تعالیٰ ہن یوٗت کوٚر عطا، بہٕ تہِ کرٕ بے انتہا عبادت۔ اس لیے آو اکھ حُکم نمازِ ہُنٛد۔ دوٚیِم حُکم آو وانحر، قربان کٔرِو۔ قربٲنی ہُنٛد آو حُکم۔ نماز گٔے بدنی عبادت اور قربان گوٚو مٲلی عبادت۔ زٕے عبادتہٕ چھِ بجہِ، اکھ بدنی عبادت، بیٚیہِ مٲلی عبادت۔ باقی عبادتہٕ چھِ سارے أتھۍ تحت یِوان، نمازِ تہٕ قربانس تحت۔ 10 ؤرین کوٚر قیام رسول اکرم صلی اللہ علیہ وسلم مدینہ طیبہس منٛز۔ 9 ؤرین کوٚرُکھ قربان تتہِ مدینہ پاکس منٛز۔ 10مہِ ؤری کوٚرُکھ قربان مناہس منٛز، تِکیازِ حجس اوسُکھ تشریف اوٚنمُت، یہِ اوس ٲخری حج، حجۃ الوداع۔ 10مہِ تٲریٖخ کٔرِکھ گۄڈٕ جمرات، رمی جمرات، شیطانس کنہِ لگاونہِ۔ تمہِ پتہٕ اوٚنُکھ تشریف مسجد خیفس نِش۔ تمہِ ساتہٕ ٲس نہٕ تتہِ مسجد شریف کینٛہہ، البتہ تٔتھی اوس خۭمہٕ گوٚنڈمُت صحابہ کرامو حضرت رسول اکرم صلی اللہ علیہ وسلم ہٕنٛدِ خٲطرٕ۔ شرعی اعتبار اوس بظٲہِر اَکے قربان تِمن لٲزِم گژھان، زٕ نہٕ کینٛہہ۔ کیازِ؟ حٲجِس چھُ اکھ قربان لٲزِم گژھان اگر مسافر آسہِ۔ اگر مقیم آسہِ، پتہٕ آسنس پونٛسہٕ تہِ، تیٚلہِ چھِ زٕ قربان لٲزِم گژھان۔ حجُک قربان گوٚژھ الگ، عیٖز ہُنٛد قربان گوٚژھ الگ۔ حضرت رسول اکرم صلی اللہ علیہ وسلم 25مہِ ذی قعدہ درٛاے تِم مدینہ طیبہ پٮ۪ٹھٕ۔ 10 دۄہ لٔگِکھ پکنس وتہِ، 4مہِ ذی الحجہ وٲتۍ تِم مکۃ المکرمہ۔ حج سپدووُکھ تہٕ نیوٗکھ واپس تشریف، گویا مقیم ٲسۍ نہٕ تِم مکہ شریفس منٛز کِہیٖنۍ۔ مگر کٔرِکھ کٔژ قربان؟ پننہِ طرفہٕ 100 اوٗنٹ۔ کٔژ؟ 100 اوٗنٹ۔ کینٛہہ اوٗنٹ ٲسِکھ أنۍمٕتۍ مدینہ طیبہ پٮ۪ٹھٕ، کینٛہہ اوٗنٹ ٲسۍ أنۍمٕتۍ حضرت علی کرم اللہ تعالیٰ وجہہ یمنہٕ پٮ۪ٹھٕ۔ بہرحال، عادت شریف ٲس، تِم ٲسۍ پانے کران پننہِ دستِ مبارکہٕ سۭتۍ قربان۔ عام ذبح تہِ اگر کرُن آسہِ، پننہِ دستِ شریف سۭتۍ ٲسۍ ذبح کران۔ قربانس خصوصیت سان۔ احرام چھُ گٔنڈتھٕے، تِکیازِ وُنہِ کھولُکھ نہٕ احرام کینٛہہ، یوٚتام نہٕ گۄڈٕ قربان سپدِ۔ پننہِ دستِ مبارکہٕ سۭتۍ کٔرِکھ 63 اوٗنٹ قربان۔ اوٗنٹ چھُ یِوان کرنہٕ نحر کھڑا کھڑا۔ باقٕے اگر گُپُن آسہِ، تیوٗر آسہِ، موشہِ کوٚٹ آسہِ، ژھاوُل آسہِ، یہِ چھُ یِوان پتھر پاونہٕ، پتہٕ چھُ أمِس یِوان کیٛاہ کرنہٕ؟ کھش۔ اتھ چھِ ونان ذبح کرُن، ہۄتھ چھِ ونان نحر۔ چوٗنٛکہِ اوٗنٹ ٲسِکھ أنۍمٕتۍ، اس لیے نحر کوٚرُکھ۔ اوٗنٹن چھُ عادت، اوٗنٹ چھُ بڑٕ طاقتور جانور، یہِ چھُ کران حملہٕ تہِ کُنہِ ساتہٕ۔ اگر اوٗنٹ اکھ ذبح کرون، نحر کروس، باقٕے اوٗنٹ چھِ یا تہٕ ژلنٕچ کوٗشش کران، یا تہٕ کرن حملہٕ کٔمِس پٮ۪ٹھ؟ ذبح کرن وٲلِس پٮ۪ٹھ۔ تتٮ۪ن ٹھہرِ نہٕ کینٛہہ، دۄیو منٛز کرِ اکھ چیٖز سُہ ضروٗر، یا کرِ ژلنٕچ کوٗشش، نتہٕ کرِ حملہٕ۔ حملہٕ تہِ چھِکھ واریاہن کٔرمٕتۍ۔ ییٚلہِ گۄڈٕنیُکُے اوٗنٹ ذبح کوٚر رسول پاک صلی اللہ علیہ وسلمو، اوٗنٹہٕ کھیوٚل چھُ أتتھٕے۔ دوستو، رزٕ وزٕ چھَنہٕ تِمن گٔنٛڈِتھ کینٛہہ، یِتھَے کٲٹھۍ چھُ یَلہٕ کھیٚلیُک کھیوٚل۔ اکھ اوٗنٹ کوٚرُکھ نحر، یِمن اوٗنٹن ییٚلہِ نظر پیٚیہِ کہِ رسول پاک صلی اللہ علیہ وسلمو کوٚر اوٗنٹ نحر، تمام اوٗنٹ آے دوان دوان اور بھیڑ لٔج اوٗنٹن، ٲسۍ پنٕنۍ گردن کیٛاہ کران؟ برونٛٹھ کُن، تاکہِ بٕے نتہٕ بٕے گوٚژھُس گۄڈٕ قربان گژھُن۔ یہِ اوس معجزٕ رسول اکرم صلی اللہ علیہ وسلم۔ وۄنۍ سوال کیٛاہ، تِم ٲسیا پرٛزناوان تِم اوٗنٹ رسول پاک صلی اللہ علیہ وسلم؟ بالکل۔ سُہ کُس چیٖز چھُ کائناتُک یُس نہٕ پرٛزنایہِ رسول پاک صلی اللہ علیہ وسلم؟ تِم واقعات چھِنہٕ مےٚ سٲری عرض کرٕنۍ کِہیٖنۍ۔ اوٗنٹ تہِ ٲسۍ تِمن پرٛزناوان، روٗسۍ کچھ تہِ ٲسۍ تِمن پرٛزناوان۔ اَکہِ دۄہ ٲسۍ تشریٖف نِوان، کینٛہہ صحابہ کرام ٲسۍ سۭتۍ۔ اکھ دُبلا پتلا ہوٚکھمُت اوٗنٹ آو، ووت نزدیٖک، رُکے رسول پاک صلی اللہ علیہ وسلم۔ کٔمِس اوٗنٹس چھُ کیٛاہ تام وَنُن۔ سُہ بیوٗٹھ پتھر اور ترٛووُن کلہٕ پتھر اوٗنٹن، پایہِ مُبارکن پٮ۪ٹھ أتھی۔ کیٛاہ تام بوٗلۍ ہِش کٔر تٔمۍ، صاحب صٲبن توٚر نہٕ فِکرِ کِہیٖنۍ۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، "لمن هذا الجمل؟" فرمووُکھ، "یہِ اوٗنٹ کُہُنٛد چھُ؟" صاحب صٲبو کوٚر، "حضرت، یہِ حض چھُ فلٲنۍ نفرٕ سُنٛد۔" فرمووُکھ، "سُہ أنِن بُلٲیِتھ۔" سُہ اوٚنُکھ بُلٲیِتھ، فرمووُس، "چھا اوٗنٹ چونُے؟" "حضرت، میونُے حض چھُ۔" تٔمِس چھُنہٕ یہِ تصورس منٛز تہِ کینٛہہ کہِ بہٕ کیٛازِ بُلووُس رسول پاک صلی اللہ علیہ وسلم۔ خبر کیٛاہ کیٛاہ خیالات آسن تٔمِس آمٕتۍ، شاید اوٗنٹ منٛگہِ نا ما، کیٛاہ کرِ نا، دَپہِ نا صدقہٕ کرُن کیٛاہ۔ تٔمِس چھُنہٕ یہِ وہمہٕ گُمانس منٛز تہِ۔ سُہ ییٚلہِ آو، عرض کوٚرُن، "میونُے حض چھُ۔" فرمووُس، "چون اوٗنٹ چھُ شکایت کران چٲنۍ۔" "حضرت، کیٛاہ حض شکایت؟" حیران گوٚو سُہ، گژھِ نا؟ فرمووُس، "اوٗنٹ چھُ ونان کہِ بہٕ حض چھُس بُڈٕ گوٚمُت، مگر میون مٲلِک چھُ وُنہِ مےٚ بور لدان سُے یُس بہٕ جوٲنی منٛز تُلان اوسُس، بیٚیہِ چھَنہٕ مےٚ یَڈ تہِ یِوان کِہیٖنۍ۔" سوال چھُ کہِ اَدٕ تِم کیٛازِ ٲسۍ تٔمِس بور لدان یوٗت؟ دوستو، یہِ کَس ٲس پتہ یہِ أمِس گوٚو گوٚب کِنہٕ أمِس گوٚو لوٚت؟ پتہٕ ٲس۔ تٔمۍ کوٚر عرض، "یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ نہ حض اوس اُکُن یہِ توجہ تہِ کِہیٖنۍ، أمِس چھا لوٚت گژھان کِنہٕ گوٚب گژھان۔ بہرحال، بہٕ حض چھُس وعدٕ کران، بہٕ نہ حض برس أزکہِ پٮ۪ٹھ بورٕے۔" یہِ ما ٲس لۄکٕٹ کتھ، شکایت کرِ اوٗنٹ کٔمِس نِش؟ رسول پاک صلی اللہ علیہ وسلم نِش۔ یہِ زِ تمام چیٖز ٲسۍ زانان تِمن۔ أکِس سفرس منٛز ٲسۍ، عادت اوس رسول پاک صلی اللہ علیہ وسلمن دوٗر نِہن جنگل تشریٖف، اگر سفرس منٛز آسہٕ ہن، پنٕنۍ ضروٗرت پوٗرٕ کرنہٕ خٲطرٕ۔ مگر مٲدان اوس واریاہ وسیع، لۄکُٹ سُہ پہاڑی وہاڑی تہِ ٲس نہٕ اَتٮ۪تھ کِہیٖنۍ، تِم بٔڑۍ چٹان تہِ آسہٕ نہٕ کِہیٖنۍ۔ حضرت اسامہ اوس سۭتۍ رضی اللہ تعالیٰ عنہ، لۄکُٹ جوان۔ دوٗرِ اوس أکِس جایہِ کُل، أکِس سایڈس، بیٚیِس سایڈس تہِ اوس کُل۔ فرموس، "اسامہ۔" عرض کوٚرُن، "کیٛاہ حض؟" فرموس، "ہُہ کُل چھُے نا اَتٮ۪ن کھڑا؟" "اہن حض۔" فرموس، "أمِس کر آلو۔ کُلِس وَن، آلو چھُے کران محمد رسول اللہ صلی اللہ علیہ وسلم۔" کُلِس کوٚرُکھ اِشارٕ، تٔمۍ دِنۍ مےٚ سٲرٕے موٗلو پٮ۪ٹھ تہٕ آو ووت نزدیٖک۔ فرموس، "بیٛاکھ کُل چھُ، أمِس تہِ کر آلو۔" اوٚنُکھ بیٛاکھ کُل تہِ۔ فرموس، "نوٚمَن کنٮ۪ن دَپ جمع گٔژھِو۔ ہے کنیو، جمع گٔژھِو، فرماوان چھُو رسول اللہ صلی اللہ علیہ وسلم۔" کنہِ گٔے جمع پانے، اتھ بنیو دیوار ہیوٗ۔ پٮ۪ٹھ رلے یِم کُلۍ زٕ، امہِ سۭتۍ گوٚو اتھ یہِ پٮ۪ٹھ یہِ پش ہیوٗ۔ یعنی اکھ جاے بنے، اکھ کھٔٹِتھ جاے اکھ۔ اور نیوٗکھ تشریٖف، واپس درٛٲے۔ فرموس، کُلٮ۪ن وَن گٔژھِو پننہِ جایہِ، کنٮ۪ن وَن گٔژھِو پننہِ جایہِ۔ کنہِ گٔے پننٮ۪ن جایہِ، کُلۍ گٔے پننہِ جایہِ۔ دوستو، گویا کُلۍ تہِ ٲسۍ پرٛزناوان۔ پانہٕ کیٛازِ دِتُکھ نہٕ کُلٮ۪ن حُکُم؟ کیٛاہ پتہ چھُ کُلۍ ہیٚکن نا برداشت کٔرِتھ کِنہٕ نہ؟ اس لیے فرمووُکھ پننِس أکِس خادمس أکِس، غلامس أکِس، یُس رٔچھمُت اوسُکھ پننہِ دستِ مُبارکہٕ سۭتۍ، حضرت اسامہ ابن زید رضی اللہ تعالیٰ عنہ، تِمنٕے فرمووُکھ۔ کٲنٛسہِ ما گژھِ شک شُبہ، ہے، یہِ کِتھ کٲٹھۍ؟ آز چھُ جوانس سٲنِس یکدم یِوان ذہنس منٛز، یہِ آسہِ ہا نہ آسہِ ہا۔ پتہٕ چھُس فوراً یِوان ذہنس منٛز، خبر ضعیف روایت ما آسہِ۔ دوستو، اَکے واقعہ اگر آسہِ ہے، تیٚلہِ ہے اِنسانس یہِ شک شُبہ، مگر یہِ چھُنہٕ اَکے واقعہ، یِم چھِ خبر کۭتیاہ واقعات۔ بخاری شریفس منٛز چھُ بیٛاکھ اَمہِ کھۄتہٕ عجیب غریب واقعہ۔ یِم ٲسۍ توتہِ کُلۍ، یِمن اوس توتہِ وُنہِ کیٛاہ؟ بامُن، موٗل ٲسِکھ۔ مگر أکِس تھمبس مُتعلق چھِ روایت۔ حضرت رسول اللہ صلی اللہ علیہ وسلم ٲسۍ خطبہٕ دِوان، خطبہٕ ہیٚرِ پٮ۪ٹھ۔ عجیب اتفاق، یہِ خطبہٕ ہیٚر ٲسٕکھ اَمے دۄہ أنمٕژ۔ اَمہِ دۄہ یا اَکھ دۄہ برونٛٹھ، مگر اوٚتانۍ اوس نہٕ حضرتو اَتھ پٮ۪ٹھ تشریف تھوٚمُت کینٛہہ۔ توٚتانۍ ٲسۍ أکِس تھمبس سۭتۍ، بالکل یُس محرابس سۭتۍ چھُ، تٔتھی ٲسۍ کھڑا سپدان، ٲسۍ خطاب فرماوان۔ خطبن دۄن درمیان ٲسۍ بیٚہوان، تتٮ۪ن ٲس تتھ بیٚہنٕچ جاے تہِ بنٲیِتھ۔ وۄنۍ ییٚلہِ خطبہٕ ہیٚر بنے، پتہٕ نیوٗکھ تشریف تٔتھۍ پٮ۪ٹھ۔ دورانِ خطبہ آیہِ ودنٕچ آواز، یِتھ کٲٹھۍ لۄکُٹ شُر ودان چھُ۔ صحابہ کرام گٔے حٲران، اما یہِ لۄکُٹ بچہٕ کون چھُ؟ یِمن پزِ ہا نہٕ مجلسہِ منٛز یُتھ بچہٕ اَنُن کینٛہہ، تِکیٛازِ اَمہِ سۭتۍ گوٚو خلل۔ دٔچھُن کھووُر دِژٕکھ نظر، بچہٕ چھُنہٕ کٕہٕنۍ۔ غور کوٚرُکھ، یہِ آواز ٲس یِوان اَکہِ کھٔزٕر تھمبہٕ منٛز۔ یِتھ کٲٹھۍ یَتھ مسجد پاکس اَسہِ چھِنہ واریاہ تھمب، سیوٚدُے کتھا، یَتھ پٮ۪ٹھ یہِ دَرِ سورُے۔ یِتھے کٲٹھۍ مسجد نبویَس ٲسۍ کھٔزٕر کُلٮ۪ن ہٕنٛدۍ تَلہٕ ڈَکھ دِتھ۔ تہٕ پٮ۪ٹھٕ اوس پتہٕ تَتھ سیٚتھُر ترٛٲیِتھ، سیوٚدُے۔ کوٹھٕے اوس بنٲیِتھ، اوس سیٚتھُر ترٛٲیِتھ، بُتھِ اوس پتہٕ صحنِ پاک واریاہ وسیع، دوٗر تام۔ آواز ییٚلہِ وٕچھِکھ کتہِ چھِ یِوان، یہِ ٲس یِوان اَمہِ تھمبہٕ منٛز۔ رسول اللہ صلی اللہ علیہ وسلم گٔے أمِس تھمبس نِش، أمِس پرٛژھُکھ، "ژٕ کیٛازِ چھُکھ ودان؟" أمۍ کوٚر عرض، "یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حض چھُس اَمہِ موٗجوٗب ودان کہِ تُہۍ ٲسِو اوٚتام ییٚتھی خطاب دِوان اور مےٚ ٲس بڑٕ خوشی سپدان، مگر آز نیوٗ تۄہہِ تشریف دوٗر پہنتھ، بس مےٚ چھُ اَمہِ کُے صدمہٕ۔" پتہٕ چھُ برونٛٹھ کُن واریاہ زیٖٹھ روایت۔ سوال یہِ تھمب کتٮ۪ن اوس دوستو؟ سۄ جاے چھِ آز تہِ موٗجوٗد۔ ییٚلہِ اللہ تبارک تعالیٰ اَسہِ سارنٕے پننہِ فضلہٕ کرمہٕ سۭتۍ واتنایہِ مسجد نبویَس منٛز، ریاض الجنتس منٛز، تِم تھمب وٕچھو أسۍ پننیو أچھو۔ تَتہِ چھِ واریاہ تھمب، مثلاً استوانۂ سریر چھُ، یِتھے کٲٹھۍ چھُ استوانۂ حرس چھُ، استوانۂ وفود چھُ، استوانۂ ابو لبابہ چھُ، استوانہٕ گوٚو تھمب، استوانۂ عائشہ چھُ۔ تٔتھۍ منٛز چھُ یہِ تھمب تہِ۔ یہِ چھُ بالکل محراب نبویَس گویا أکِس کوٗنَس منٛز بٔرِتھ۔ بالکل وٲٹِتھ چھُ محراب شریف کَتھ سۭتۍ؟ اَتھ تھمبَس سۭتۍ۔ اَتھ تہِ چھُ پٮ۪ٹھ کَنۍ ناو لیکھِتھ، استوانہ المخلقہ۔ بیٛاکھ ناو گوٚو استوانہ حنانہ۔ حنانُک معنی گوٚو سُہ تھمب ییٚمہِ منٛز ودنٕچ آواز آیہِ۔ اَتھ چھُ لیکھِتھ وٕنکیٚس تہِ، "هذا محراب رسول اللہ صلی اللہ علیہ وسلم۔" اَتٮ۪ن چھِ 10 ؤرین نماز پرنٲومٕژ رسول پاک صلی اللہ علیہ وسلم۔ حضرت ییٚلہِ دُنیا منٛز تشریف نیوٗ، حضرت ابابکر صدیق رضی اللہ تعالیٰ عنہ، تِمو بنوو سیرِ ژیوٚن اَتٮ۪تھ۔ کیٛاہ بنووُکھ؟ کنٮ۪ن ہُنٛد ژیوٚن بنووُکھ واریاہ موٚٹ۔ ژیوٚن کیٛازِ بنووُکھ؟ ژیوٚن بنووُکھ اَمہِ موٗجوٗب کہِ ییٚتٮ۪ن سرِ مُبارک ٲسۍ ترٛاوان، جبیٖنِ مُبارک ٲسۍ ترٛاوان رسول پاک صلی اللہ علیہ وسلم سجدس منٛز، یِتھ کٲٹھۍ ییٚتٮ۪ن یہِ محراب بنٲوِتھ چھُ، تہٕ اَتٮ۪ن گٔژھ نہٕ وۄنۍ کٲنٛسہِ ہٕنٛز لتھ پیٚنۍ کینٛہہ، اس لیے نیوٗکھ تَتٮ۪ن یوٗت موٚٹ ژیوٚن بنٲوِتھ۔ تہٕ بہرحال تَمہِ ساتہٕ بنوو تِمو کنٮ۪ن ہُنٛد، کمیُک بنووُکھ؟ پتہٕ بنوو تُرکیَن سُہ سنگِ مرمرُک، مگر چھُ یوٗت موٚٹ۔ یوٗت موٚٹ بنووُکھ اَمے موٗجوٗب تاکہِ اَپٲرۍ گوٚژھ نہٕ وۄنۍ پَکُن کَرُن کانٛہہ تہِ۔ سُہ چھُ وُنہِ تٔتتھٕے۔ البتہ آز چھِنہٕ تَتھ محراب شریفس پٮ۪ٹھ امامت یِوان کرنہٕ کینٛہہ، کیٛازِ پتہٕ ییٚلہِ حضرت عثمان غنی رضی اللہ تعالیٰ عنہن مسجد شریفس تھوڑا برونٛٹھ پہن پکنٲو، یِتھ کٲٹھۍ ییٚتٮ۪ن چھُ محراب، نیوٗکھ پانٛژھ ستھ صف برونٛٹھ، پتہٕ بنووُکھ تتٮ۪ن بدل محراب، تتھ چھُ ناو محراب عثمانی۔ اور تمہِ زمانہٕ پٮ۪ٹھ یتھ زمانس تام چھِ تٔتتھٕے نماز یِوان پرنہٕ محراب عثمانیس پٮ۪ٹھٕے۔ برونٛٹھ کُن بڑووُکھ نہٕ پتہٕ مسجد شریف کِہیٖنۍ، البتہ پتھ کُن گوٚو واریاہ وسیع مسجد پاک، حی علی الصلاحس کُن تہِ تہٕ حی علی الفلاحس کُن تہِ۔ بہرحال، تہٕ رسول پاک صلی اللہ علیہ وسلم کٔرۍ 63 پننہِ دستِ مبارکہٕ سۭتۍ نہر۔ معلوم سپدیو کہِ بہادُر تہِ کۭتیاہ ٲسۍ رسول پاک صلی اللہ علیہ وسلم۔ اگر جوان انسان 8، 10 کٹن کھش کرِ، دپہِ ہے بہٕ تھوٚکُس، کمرس چھُس بیلٹ گنٛڈُن۔ مگر ییٖتۍ بہادُر ٲسۍ رسول پاک صلی اللہ علیہ وسلم کہِ 63 ووٗنٛٹنہِ فٹافٹ فٹافٹ نحر کٔرِتھ۔ اَمہِ پتہٕ پھِرنووُکھ خنجر، ییٚمہِ سۭتۍ نحر ٲسۍ کران، حضرت علی کرم اللہ تعالیٰ وجہہ۔ فرمایا، "اے علی، باقٕے کٔرِو تُہۍ۔" ترٛہٲٹھے کٔرِکھ پننہِ دستہِ مبارکہٕ سۭتۍ۔ علماء کرام چھِ لیکھان، سٲری کیازِ کٔرِکھ نہٕ پننہِ دستہِ مبارکہٕ سۭتۍ، حالانکہ سارنٕے ٲسٕکھ نیت کٔرمٕژ پننہِ طرفہٕ۔ اتھ کیٛاہ وجہ اوس؟ فرمووُکھ، اتھ اوس وجہ یہِ کہِ عرفات کِس مٲدانس منٛز کوٚر بیان رسول پاک صلی اللہ علیہ وسلم، اکھ تاریخی خطبہٕ دِتُکھ، سُہ خطبہٕ چھُ موجود۔ دوستو، کیٛاہ شان چھِ صحابہ کرامن ہٕنٛز رضوان اللہ علیہم اجمعین۔ آز چھُ کانٛہہ انسان بیان کران، ٹیپ ریکارڈر چھِ، موبایل چھِ، کٕم کٕم چیٖز چھِ محفوٗظ تھاونٕکۍ۔ تَمہِ ساتہٕ اوس نہٕ کٕہٕنۍ چیٖز محفوٗظ تھاونُک، مگر سُہ سورُے حرف بہ حرف تھوو محفوٗظ صحابہ کرامو۔ کتھ منٛز؟ پننِس سینہ مبارکس منٛز، پننِس ذہنس منٛز۔ شاہکار خطبہٕ، عجیب و غریب۔ بہرحال، امہِ علاوٕ تہِ دِتِکھ کینٛہہ احکامات۔ تتھ منٛز فرمووُکھ اکھ چیٖز، فرمووُکھ کہِ اے صحابہ، یہِ کُس مٲدان چھُ از؟ یہِ حض چھُ عرفاتُک مٲدان۔ اچھا، عرفاتُک مٲدان، اہن حض۔ فرمووُکھ، از کیٛاہ تاریخ چھُ؟ از حض چھُ 9 ذی الحجہ۔ فرمووُکھ، 9 ذی الحجہ۔ اہن حض۔ فرمووُکھ، آیندٕ ییٚلہِ 9 ذی الحجہ یی، آیندٕ یِہوٚے حجُک موقعہٕ آسہِ، شاید گژھِ نہٕ اَسہِ تہٕ تۄہہِ ملاقات کینٛہہ۔ یہِ فرمووُکھ برونٛٹھٕے۔ چنانچہ امہِ پتہٕ آو محرم، صفر، ربیع الاول آو، حضرتو نیوٗ دُنیا منٛز تشریف۔ معلوم سپدیو، یہِ اوس ٲخری حج، حجۃ الوداع۔ حجۃ الوداع تہِ ہٮ۪کوس ؤنِتھ، واوس ہٮ۪کو زیر تہِ پٔرِتھ، زبر تہِ۔ چوٗنٛکہِ یہِ اوسُکھ معلوٗمٕے، یِہُس چھُ نیرُن اَسہِ دُنیا منٛز۔ یِم سمے کُل 63 ؤری۔ کٔژ؟ عمرِ مبارک سمے کُل 63۔ لہذا 63ے کٔرِکھ نحر، 63ے کٔرِکھ قربان پننہِ دستہِ مبارکہٕ سۭتۍ۔ یہِ وجہ چھُ لیوٚکھمُت علماء کرامو، 63ے کیازِ کٔرِکھ۔ امتس کیٛاہ فرمووُکھ؟ فرمووُکھ، "من کان لہ سعۃ ولم یضح فلا یقربن مصلانا۔" امہِ حدیث پاکُک معنی کیٛاہ گوٚو؟ فرمووُکھ، ییٚمِس میٲنِس اُمتیَس اللہ تعالیٰ ہن وُسعت آسہِ دِژمٕژ، مالدار آسہِ، زٲنِتھ مٲنِتھ کوٚرُن نہٕ قربان کِہیٖنۍ، کوتٲہی کٔرٕن اَتھ منٛز۔ فرمووُکھ، تٔمِس تام واتنٲیِو میون پیغام اکھ۔ حضرت، کیٛاہ حض پیغام چھُ واتناوُن تٔمِس تام؟ تٔمِس ؤنِو، فرمووُے رسول اللہ صلی اللہ علیہ وسلمو، عیٖذ دۄہ ییٚلہِ سٲری لُکھ عیٖد نٮ۪مازِ خٲطرٕ یِن، لۄکٕٹۍ تہِ بٔڑۍ تہِ، مگر ژےٚ فرمووُے رسول پاک صلی اللہ علیہ وسلمو، "فلا یقربن مصلانا"، ژٕ ییٖزِ نہٕ عیٖذ دۄہ سٲنِس عیٖد گاہس نزدیٖک کینٛہہ۔ اظہارِ ناراضگی فرمووس، یعنی ژٕ ییٖزِ نہٕ یور۔ کیٛازِ؟ ژےٚ کیٛازِ کوٚرُتھ نہٕ قربان؟ غریٖبس فرمووُکھ نہٕ یہِ کینٛہہ، یہِ کٔمِس فرمووُکھ؟ مالدارس، ییٚمِس وُسعت آسہِ۔ یہِ کیٛازِ فرمووُکھ؟ دوستو، یتھ چیٖزس پرسان آسہِ نہٕ کِہیٖنۍ، تتھ منٛز چھُ انسان زبردست کوتٲہی کران۔ الا یہِ کہِ اگر اللہ تعالیٰ سۭتۍ تیوٗتاہ تعلق آسٮ۪س۔ مثلاً، آیڈنٹی کارڈٕچ فکر چھِ اَسہِ پٮ۪وان، چندس منٛز چھا کِنہٕ نہٕ۔ کُن نیرو، فوراً دِوان کاغذن نظر، گاڑِ ہٕنٛدۍ کاغذ چھِ ما کِنہٕ نہٕ۔ راشن کارڈٕچ عظمت چھِ، أسۍ چھِ وٕچھان راشن کارڈ کتٮ۪تھ چھُ۔ آز چھِ گیس سلنڈر دِوان تِمن کاپین پٮ۪ٹھ لۄکُٹ سُہ پاکٮ۪ٹ۔ دوستو، تتھ چھُ تھاوان انسان تیوٗتاہ سٲمِتھ، کیٛازِ؟ یہِ گوٚژھ نہٕ اُکُن یِکُن گژھُن کینٛہہ۔ یِتھے کٲٹھۍ پرمانن چھُ تھاوان سیٖل چھا کِنہٕ نہٕ کینٛہہ، اتھ تہِ یی چیک کرن وول، سیٖلہِ وول یی وٕچھِ سیٖل چھا کِنہٕ نہٕ۔ چوٗنٛکہِ دینی اموٗرن منٛز چھُنہٕ بظٲہِر اَسہِ پرٛژھن وولا کانٛہہ، نٮ۪ماز پٔرا نہ پٔرا، روزدر روٗدا کِنہٕ دُلۍ کھاو روٗد، قربان کوٚرنا نہ کوٚرنا، عُشُر دیُتنا نہ دیُتنا۔ دوستو، بظٲہِر چھُنہٕ اتھ حسابا وِسابا کُنہِ، مگر اکھ دۄہ واتہِ، اتھ تہِ لگہِ حساب۔ تتھ فرموو اللہ تعالیٰ ہن، "مالک یوم الدین"، بہٕ ہسا چھُس مٲلِک تَمہِ دۄہُک، ییٚمہِ دۄہ بہٕ جزا دِمہٕ بہٕ، ییٚمہِ دۄہ بہٕ بدلہٕ دِمہٕ پننٮ۪ن بنٛدن۔ کُنہِ جایہِ فرمووُکھ یوم الحساب، سُہ آسہِ حسابُک دۄہ۔ کُنہِ جایہِ فرمووُکھ قرآن پاکس یوم الفصل، سُہ آسہِ فٲصلُک دۄہ۔ کُنہِ جایہِ فرمووُکھ یوم التغابن، سُہ آسہِ ہار جیٖتُک دۄہ۔ کُنہِ جایہِ فرمووُکھ یوم الحسرہ، سُہ آسہِ ندامتُک تہٕ پشیمٲنی ہُنٛد دۄہ۔ کُنہِ جایہِ فرمووُکھ یوم القیامہ، سُہ آسہِ خۄدایَس برونٛٹھ کنہِ کھڑا گژھنُک دۄہ۔ بہرحال، گویا اکھ دۄہ واتہِ سُہ، ییٚمہِ دۄہ اَسہِ اَتھ سٲرسٕے حساب لگہِ۔ اگرچہ از اَتھ حساب چھُنہٕ لگان کِہیٖنۍ، نٮ۪ماز پٔرنا نہ پٔرنا، یہِ کوٚرُکھ اظہارِ ناراضگی۔ یہِ مسلہٕ چھُ سمجھُن ضروٗری۔ کُنہِ ساتہٕ چھُ انسان بے خبری منٛز دپان، ہے، مےٚ چھُنہٕ قربان لٲزمٕے، یاد گوٚو بہٕ چھُس تیوٗت بوٚڑ مۄہنیوٗ، نۄمے سانہِ کھۄتہٕ بٔڑۍ مۄہنی چھِ۔ دوستو، شرعی اعتبار چھُ آسان تٔمِس قربان لٲزِم، مگر سُہ چھُ سمجھان پننہِ جایہِ، مےٚ چھُنہٕ قربان لٲزِم کِہیٖنۍ۔ کُنہِ ساتہٕ چھُ اَمیُک اُلٹہٕ گژھان۔ اُلٹہٕ کیٛاہ چھُ گژھان؟ قۄربان چھُنہٕ لٲزِم آسان کِہیٖنۍ۔ سُہ چھُ کھوژان، اگر نہٕ بہٕ کرٕ تہٕ خبر چھا گۄناہ گار ما گژھٕ۔ سُہ چھُ تنگ گژھان، پریشان گژھان تہٕ اَنان چھُ قۄربان، کران چھُ قۄربان۔ اَمیُک معنی گوٚو، ہُہ تہِ چھُ غلطٕے، یہِ تہِ چھُ غلطٕے۔ تَوَے فرمووُکھ کہِ ایمان وول گژھِ نہٕ بے علم آسُن کینٛہہ۔ أمِس گژھِ معلوٗم آسُن کہِ کُس مسلہٕ کِتھ کٲٹھۍ چھُ۔ پانَے پتہ آسٮ۪س، پرٛژھُن چھُ۔ قرآن پاکن فرموو پانے، "فاسألوا أهل الذكر إن كنتم لا تعلمون۔" اے میانیو بندو، اگر تۄہہِ معلوٗم آسِوٕ نہٕ کینٛہہ، پرٛژھِو صاحبِ علمن، پرٛژھ پرٛژھ کٔرِو پتہٕ تہٕ عمل تتھ پٮ۪ٹھ۔ اتھ کیٛاہ اصوٗل چھُ بنوومُت شریعتن؟ بڑٕ سہل تہٕ آسان۔ یہِ اصوٗل تھاوو ذہنس منٛز، انشاءاللہ سٲری مسلہٕ گژھن حل۔ سُہ کیٛاہ گوٚو؟ کینٛہہ چیٖز چھِ تِم، تِمن پٮ۪ٹھ نہ چھِ زکوٰۃ گژھان لٲزِم، نہ چھُ قۄربان گژھان لٲزِم۔ تِم چیٖز کٕم چھِ؟ تَتھ منٛز چھِ وَنان ضروٗریاتِ زندگی۔ کیٛاہ؟ ضروٗریاتِ زندگی، ییٚمہِ ورٲے اِنسانَس چارَے چھُنہٕ۔ مثلاً سکوٗٹر چھُ کٲنٛسہِ اوٚنمُت پننہِ سوارِ ہِنٛدِ خٲطرٕ، اَتھ پٮ۪ٹھ چھَنہٕ زکوٰۃ لٲزِم کینٛہہ، اَتھ پٮ۪ٹھ کھسہِ نہٕ قۄربان تہِ کِہیٖنۍ۔ گٲڑۍ چھِ أنمٕژ کٲنٛسہِ پننہِ سوارِ ہِنٛدِ خٲطرٕ، اَتھ پٮ۪ٹھ گژھِ نہٕ زکوٰۃ تہِ کِہیٖنۍ۔ دَپوس، وَلہٕ دِ زکوٰۃ، گٲڑۍ چھے 3 لَچھَن ہٕنٛز، بِلکُل نہٕ کِہیٖنۍ۔ نہ کھسہِ زکوٰۃ، نہ کھسہِ اَمہِ موٗجوٗب قۄربان۔ یِتھَے کٲٹھۍ یُس طالبہِ علم پَران چھُ، تٔمِس چھِ گُتجہِ کِتابہٕ گَرِ، TDC چہِ کِتاب چھَس، B.Ed چہِ کِتاب چھَس، یا وکالت چھُ کَران، کِتاب چھَس واریاہ، کِتابہِ المارِ چھَس بٔرِتھ، یا دیٖنی کِتاب چھَن گَرِ جمع تھٲومٕژ، گُتجہِ کِتابہٕ۔ دوستو، یِمَن کِتابَن پٮ۪ٹھ نہ چھِ زکوٰۃ لٲزِم گژھان، نہ چھِ گژھان اَتھ پٮ۪ٹھ قۄربان لٲزِم۔ یِتھَے کٲٹھۍ گَرَس منٛز چھِ بانہٕ واریاہ، ترٛام بانہٕ چھِ، خراسان بانہٕ چھِ، پریشر کُکر چھِ، مگر یِم چھِ کامہِ بکار یِوان۔ ٹوٗرۍ چھِ، چمچہٕ چھِ، گِلاس چھِ، اَتھ پٮ۪ٹھ چھَنہٕ نہ زکوٰۃ لٲزِم گژھان، نہ چھِ اَتھ پٮ۪ٹھ قۄربان لٲزِم گژھان۔ یِتھَے کٲٹھۍ تِم پَلو یِم أسۍ استعمال کران چھِ، بٔنیان چھِ، پَلو چھِ، ژادرِ پَچہِ چھِ، دُسہٕ پٔٹ چھِ، یِتھَے کٲٹھۍ بوٗٹھ چھِ، چپنہِ چھِ، موزٕ چھِ۔ دوستو، یِمن چیٖزن پٮ۪ٹھ چھُنہٕ نہ قۄربان لٲزِم گژھان، نہ چھُ گژھان یِمن پٮ۪ٹھ زکوٰۃ لٲزِم۔ یہِ چھُ اصوٗل اکھ تھوٚمُت شریعتن بنٲیِتھ۔ ہاں، یِم چیٖز ضروٗرت کھۄتہٕ زیادٕ آسان، کیٛاہ آسان؟ یِم نہٕ اِنسانس ضروٗرت یِن کِہیٖنۍ۔ ضروٗرتس منٛز چھُ یِوان موٹر تہِ، دوا چھکنُک، ٹپ تہِ، اور ییٚمہِ ساتہٕ أسۍ ژوٗنٛٹھۍ والنہِ گژھان، تِم زانہٕ، سُہ ہیڈ، سُہ ٹوٗل، مارتور، تِم کینچی، یہِ چھُ سورُے یِوان ضروٗریاتِ زندگی یَس منٛز۔ لِونہِ، بیل، داجہِ، یہِ سورُے یِوان ضروٗریاتِ زندگی یَس منٛز۔ ترٛپالہٕ، اَتھ پٮ۪ٹھ چھُنہٕ زکوٰۃ گژھان لٲزِم کِہیٖنۍ، نہ چھُ گژھان اَمہِ موٗجوٗب قۄربان لٲزِم۔ البتہ اگر کانٛہہ چیٖز گرس منٛز آسہِ أمِس بالکل علاوٕ، مثلاً ٹرنکس منٛز چھُس ترام، اَتھ چھُنہٕ زانٛہہ ٹھانٛڈٕے تُلمُت، اَتھ گٔے 10 ؤری کَتھ منٛز؟ أتھۍ منٛز۔ ہاں، یہِ اوس اوٚنمُت مثلاً بیٚہن جِیَن تورے سۭتۍ، بابی اوسُن تورے اوٚنمُت سۭتۍ۔ دوستو، زکوٰۃ چھَس نہٕ لٲزِم کینٛہہ، وارٕ بوٗزِو مسلہٕ۔ زکوٰۃ چھَنہٕ اَتھ ترامَس لٲزِم، تِکیٛازِ یہِ چھُنہٕ مالِ تجارت کِہیٖنۍ۔ مگر قۄربان گژھٮ۪س اَمہِ موٗجوٗب لٲزِم۔ قۄربان گژھٮ۪س، کیٛازِ یہِ ہسا چھُ یہِ ضروٗرت سے زائد سامان۔ یِتھَے کٲٹھۍ پانٛژھ شےٚ پَلو چھِس یِم زَن لاگان چھِ، اور باقٕے چھُ وردن بٔرِتھ صندوٗقَس منٛز۔ تَتھ منٛز چھِ نَیہِ نَیہِ چپنہِ تہِ، تَتھ منٛز چھِ نٔے نٔے پَلو تہِ، پۄشاک تہِ۔ زکوٰۃ گژھٮ۪س نہٕ لٲزِم تَتھ پٮ۪ٹھ کِہیٖنۍ، کیٛازِ مالِ نامی تہٕ مالِ تجارت چھُنہٕ کِہیٖنۍ، مگر قۄربان گژھٮ۪س لٲزِم، قۄربان گژھٮ۪س۔ اَمہِ پَتہٕ چھُ اَکھ چیٖز بیٚیہِ یِوان، یُس زَن سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن چھُ آسان، سُہ گوٚو سۄن۔ کیٛاہ؟ سۄنَس چھُ الگ حُکُم۔ سۄن ٹرنکَس منٛز ٲسۍتَن، سۄن لٲگِتھ ٲسۍتَن، دۄشوٕنی شکلن منٛز چھُ سۄنَس پٮ۪ٹھ زکوٰۃ تہِ گژھان لٲزِم تہٕ قۄربان تہِ گژھان لٲزِم۔ زکوٰۃ تہِ گژھان لٲزِم، قۄربان تہِ۔ کیٛازِ؟ شریعتن ووٚن، یُس یہِ سۄن تۄہہِ چھُو، یِم چھِ رۄپیہِ۔ کیٛاہ چھِ؟ یہِ چھُ مالِ نامی۔ مالِ نامی گوٚو بڑھتا ہوا مال۔ از برونٛٹھ 10 ؤری اوسُن پونٛڈ اکھ اوٚنمُت، سُہ اوس کٔژَن تام ساسَن، از چھُ تَتھ ترٛۄگنہٕ ہُریومُت۔ کوتاہ؟ اس لیے مالِ نامی۔ سوال، وۄنۍ کۭتیاہس رقمس پٮ۪ٹھ، نقد آسہِ یا سۄن آسہِ، کۭتیاہس رقمس پٮ۪ٹھ گژھِ أکِس انسانس قۄربان لٲزِم؟ اتھ چھُ شریعتن اصوٗل اکھ تھوٚمُت بنٲیِتھ۔ دوستو، یہِ اصوٗل روزِ قیامتس تام۔ کوٚتام؟ علماء کرامو کۭژاہ محنت کٔر۔ تمہِ زمانہٕ ٲسۍ پرٛانہِ زمانہٕ آسان سۄنہٕ سٕنٛدۍ پونٛسہٕ یا چاندِ ہٕنٛدۍ۔ چاندِ ہٕنٛدٮ۪ن پونٛسن چھِ ونان عربی پٲٹھۍ درہم۔ کیٛاہ؟ درہم گٔے اکھ درہم، دراہم گوٚو جمع۔ اگر سۄنہٕ سُنٛد پونٛسہٕ آسہِ، تتھ چھِ ونان دینار۔ کیٛاہ؟ درہم تہٕ دینار۔ پرٛانہِ زمانہٕ ٲسۍ أسۍ تتھ ونان، اکھ گٔے مۄہر، بیٛاکھ گٔے ہار۔ کیٛاہ گٔے؟ توے چھِ ونان، ہے، أمۍ کھیٚیہِ مےٚ ہارٕ۔ کیٛاہ کھیٚیَن؟ ہار تہٕ مۄہر۔ مۄہر ٲسۍ ونان تتھ، مۄہر، سۄ ٲس آسان سۄنہٕ سٕنٛز۔ گویا یتھ ہوٚتہِ دینار ونان ٲسۍ، تتھ ٲسۍ ونان أسۍ ییٚتہِ مۄہر۔ یَتھ تِم درہم وَنان ٲسۍ، تَتھ ٲسۍ وَنان ییٚتہِ کیٛاہ؟ ہار۔ بہرحال، چوٗنٛکہِ آز چھِنہٕ تِم نہ دینار تہٕ نہ چھِ درہم، البتہ وزن چھُ، وزن کہِ ییٖتِس پٮ۪ٹھ ہسا گژھِ لٲزم زکوٰۃ۔ سُہ کوٗتاہ چھُ وٕنکیٚس بنان؟ علماء کرامو کٔڑ یَتھ گرام، کیٛاہ کٔڑِس؟ 612 گرام چٲنٛدۍ، پوینٹ 35 ملی گرام۔ گوٚو 612 گرام۔ 612 گرام چٲنٛدۍ، پرٛٮ۪تھ ؤری چھِ نٔو نٔو ریٹ۔ یوٗزٕچ ریٹ چھَس 35,000 گژھان۔ کٔژ؟ یعنی 612 گرام چٲنٛدۍ، پوینٹ 35 ملی گرام، یہِ چھُ سَمان سورُے کُل 35,000 رۄپیہِ۔ اَمیُک معنی گوٚو، نَمَن قۄربان کٮ۪ن دۄہَن اگر کٲنٛسہِ اِنسانَس پانَس نِش موٗجوٗد آسَن 35,000 رۄپیہِ، کٔژ؟ 35,000۔ یِم چھِس موٗجوٗد، بیٚیہِ چھُس نہٕ باقٕے کِہیٖنۍ، باقٕے چھُس یِہوٚے یہِ گَرویٹھ وَرویٹھ، یَتھ پٮ۪ٹھ نہٕ أمِس لٲزِم گژھِ قۄربان کِہیٖنۍ۔ دوستو، 35,000 چھُس موٗجوٗد پانَس نِش، أمِس کھسہِ قۄربان، أمِس کھسہِ۔ اگر زٕ مکان چھِس، أکِس منٛز چھُ روزان، بیٛاکھ چھُ برونٛٹھ کَنہِ خٲلی، تَتہِ چھُنہٕ کٕہٕنۍ، تَتھ مکانَس کھسہِ نہٕ زکوٰۃ کِہیٖنۍ، البتہ قۄربان گژھٮ۪س لٲزِم، قۄربان گژھٮ۪س۔ یِتھَے کٲٹھۍ ضروٗریاتِ زندگی، TV، VCR، tape recorder, دوستو، یِم چھِنہٕ ضروٗریاتِ زندگی منٛز یِوان کِہیٖنۍ۔ اما تہِ کیٛاہ گوٚو، ضروٗریاتِ زندگی منٛز چھِنہٕ یِوان کِہیٖنۍ؟ سُہ گوٚو یہِ کہِ اگر کُنہِ گَرَس ٹیلی وِجن آسہِ نہٕ کِہیٖنۍ، سُہ گژھِ پریشان؟ سُہ گوٚو چسکا آسہِ شُرٮ۪ن آمُت، تِم ژَلن پَتہٕ گژھن لالنٮ۪ن ہُنٛد، ٹاٹھنٮ۪ن ہُنٛد، سُہ گوٚو الگ مسلہٕ۔ مگر اگر ٹوٗل آسہِ نہٕ کِہیٖنۍ، پریشان گژھِ۔ اگر زٲن آسہِ نہٕ کِہیٖنۍ ژوٗنٛٹھۍ والنٕچ، پریشان گژھِ۔ اگر دوا چھُکھ نہٕ موٹر آسہِ نہٕ کِہیٖنۍ، پریشان گژھِ۔ مگر اگر ٹیلی وِجن اوس نہٕ کِہیٖنۍ، سُہ گژھِ ہا ہمسایَس، نہ ہتا آز دیُت ٹیلی وِجن اَسہِ راتَس، صُبحَس دِمو بیٚیہِ واپَس۔ اَمیُک معنی گوٚو، یہِ چھُنہٕ ضروٗریاتِ زندگی منٛز یِوان کِہیٖنۍ۔ ضروٗریاتِ زندگی گوٚو، ییٚمہِ سۭتۍ اِنسانَس پریشٲنی گژھِ اور کانٛہہ کٲم اَٹکہِ تٔمِس۔ ہتا حظ کمپیوٗٹرَس کیٛاہ حُکُم چھُ؟ اگر لٔڑکہٕ چلاوان آسہِ کمپیوٗٹر، تٔمِس آسہِ کٲمٕے سۄے۔ کیٛاہ؟ دوستو، سُہ یی تٔمِس ضروٗریاتِ زندگی منٛز۔ کَتھ منٛز؟ ہاں، ضروٗریاتِ زندگی۔ بہرحال، 35,000 بنوو اَتھ اصوٗل شریعتن کہِ 35,000 پٮ۪ٹھ ہسا گژھِ قۄربان لٲزِم۔ گوٚو یہِ اکھ مسلہٕ۔ دوٚیِم مسلہٕ، ہتا حظ گرس منٛز چھِ 10 بٲژ، کٔژ؟ تہٕ 10 منٛز کٔژن چھُ لٲزِم گژھان؟ یہِ چھُ اکھ اہم مسلہٕ اکھ۔ دوستو، نماز چھِ پرٛٮ۪تھ کٲنٛسہِ بالغس فرض، روزٕ تہِ چھُ پرٛٮ۪تھ کٲنٛسہِ بالغس فرض۔ نابالغن چھِ حٲلٕے یوت کرٕنۍ۔ نابالغ آسن، حٲل کرہوکھ نمازِ تہِ تہٕ بیٚیہِ کتھ؟ روزس تہِ۔ مٔنٛزۍ مٔنٛزۍ آسن یِتھ کٲٹھۍ یِم سٲنۍ جوان چھِ، برٛٮ۪سوارِ دۄہ روزان روزدر، بیٚیہِ جمعہ دۄہ، بٹوارِ آتھوارِ کیٛاہ کران؟ چھُٹی۔ یِتھے کٲٹھۍ چھِ یِمن لۄکٹٮ۪ن لۄکٹٮ۪ن بچن، 7 وُہرٮ۪ن، 8 وُہرٮ۪ن، تِمن کیٛاہ چھُ وَنُن؟ تِمن چھُ دَپان، "وَل سا روز سا منٛزٕ منٛزٕ روزدر۔" اَدٕ أڑسٕے دۄہس روٗزتن، حٲل ہِش گژھِ۔ تِکیٛازِ ییٚلہِ یِم بالغ گژھن، بالغ گژھنہٕ پتہٕ گژھِ نہٕ تِمن پتہٕ روزدر روزُن گوٚب گژھُن کینٛہہ۔ نماز چھِ بالغس فرض، مگر کیٛاہ فرموو نبی کریم صلی اللہ علیہ وسلم؟ "مروا صبیانکم اذا بلغوا سبع سنین۔" پننٮ۪ن بچن کٔرِو حُکم ییٚلہِ تِم 7 وُہٕرۍ واتن، یعنی 7 وُہٕرۍ پٮ۪ٹھے لٲگِو ہیٚچھناوٕنۍ نماز، ؤلِو نماز پٔرِو۔ تَمہِ برونٛٹھ کیٛاہ کرو؟ تَمہِ برونٛٹھ کرو الحمد شریف یاد، التحیات یاد، دعائے قنوت کرو تَمہِ برونٛٹھ یاد، یِتھے کٲٹھۍ قل ھو اللہ احد کرو یاد، آیت الکرسی کرو یاد، یاد روزو کران لۄکٹہِ پٮ۪ٹھے۔ پتہٕ ییٚلہِ 7 وُہٕرۍ گژھن، دَپو، "ؤلِو گوٚبُر، پٔکِو سا، آز گژھو نٮ۪مازِ۔" یوٚتام حٲل گژھٮ۪کھ پۄختہٕ۔ ییٚلہِ 10 وُہٕرۍ واتن، اگر پتہٕ نٮ۪ماز ترٛٲوٕکھ، کیٛاہ؟ تیٚلہِ چھُکھ ڈانٛڈ ڈپٹ کرُن، ژےٚ کیٛازِ ترٛٲوٕتھ نٮ۪ماز؟ حالانکہِ فرض ما چھُ وُنہِ تہِ کِہیٖنۍ، تِکیٛازِ 10 وُہُر چھُ یِوان ماننہٕ نابالغ۔ مگر فرمووُکھ نہ، عادت کٔرِو أزکہِ پٮ۪ٹھے، تِکیٛازِ نتہٕ گژھِ أمِس پتہٕ عادت، یہِ روزِ بے نٮ۪مٲزۍ۔ بہرحال، نمازِ ہٕنٛدِ خٲطرٕ چھُ بالغ آسُن شرط، بیٚیہِ روزٕ خٲطرٕ، فرضہٕ خٲطرٕ۔ مگر زکوٰتس چھُ پنُن اصوٗل بلے الگ۔ کیٛاہ؟ بالغ ٲسۍتن یا نابالغ ٲسۍتن، گرس منٛز چھِ 10 بٲژ، صرف چھُ گرٕ کِس خاندارس، یُس ملکیتُک مٲلِک آسہِ، ییٚمِس مالکانہ حقوٗق آسہِ، دوستو، تٔمۍ سٕے یوت چھُ قۄربان گژھان لٲزِم۔ بچہِ نابالغ ٲسۍتن یا بالغ ٲسۍتن، تِم زینان ٲسۍتن یا مت ٲسۍتن زینان۔ نہ حظ، زینان آسن نہٕ کِہیٖنۍ، یہِ آو سمجھ، مگر اگر زینان آسن تہٕ ٲخٕر تیٚلہِ چھُنہ تِمن قۄربان لٲزِم۔ اگر تِم زیٖنِتھ آسن مٲلِس حوالہٕ کران، کٔمِس؟ مٲلِس۔ پانس آسن تھاوان صرف جیب خرچی یوت، یہِ حظ موبایل خرچ وغیرہ ہُہ یہِ، تِمن تہِ گژھِ نہٕ قۄربان لٲزِم کِہیٖنۍ، کیٛازِ مالکانہ حقوٗق چھِنہٕ مٲلۍ تِمن دِتمٕتۍ کِہیٖنۍ۔ تِم گٔے مٲلِس نرِ زنٛگہٕ مددگار، یتھ آز ونان ہیلپر۔ ادٕ زمیٖندٲری چھا کران، کیٛاہ چھا کران؟ اکھ نیٚچوٗ چھُ دُکاندٲری کران، یہِ چھُ سورُے انان تہٕ دِوان، کران کٔمِس حوالہٕ؟ مٲلِس۔ دوستو، دُکاندٲری چھُ سُہ کران، مگر مالِک چھُنہٕ تَمیُک کِہیٖنۍ، لہذا چھُس نہٕ قۄربان لٲزِم کِہیٖنۍ۔ بیٛاکھ چھُ کران باغس منٛز کٲم، وۄٹکن چھُ حساب کران ٹوٹھ پانے، ہُمِس چھُنہٕ کِہیٖنۍ۔ اَمیُک معنی گوٚو أمِس چھُنہٕ قۄربان لٲزِم کِہیٖنۍ۔ یِتھَے کٲٹھۍ چھُ تمام بچن ہُنٛد یِہوٚے معاملہٕ۔ لۄکٕٹ ٲسۍتن، بٔڑ ٲسۍتن۔ حتیٰ کہِ مُلازمت تہِ اگر آسہِ کران، کیٛاہ؟ اگر سورُے حوالہٕ آسہِ تنخواہ کران کٔمِس؟ مٲلِس۔ مٲلِس۔ دوستو، أمِس چھُنہٕ پانس نِش کِہیٖنۍ، لہذا أمِس گژھِ نہٕ قۄربان لٲزِم کِہیٖنۍ۔ ہاں، اگر مٲلۍ آسہِ دوٚپمُت دُکاندارس، دوٚپنس، "ہتا گوٚبرو، دُکان گوٚوُے ژےٚ، دُکان گوٚوُے، دُکان گوٚوُے ژےٚ۔" اَدٕ حظ۔ البتہ گرٕ خرٕچ چھِ أسۍ پکناوان۔ وۄنۍ چھُ گرس انان تیٖل، باقٕے مسالہٕ وغیرہ، مگر دُکان چھُ تنجے نٲے۔ بس تٔمِس کیٛاہ لگہِ وۄنۍ یِہوٚے اصوٗل؟ کیٛاہ؟ دُکانس منٛز کۭتِس چھُس مال؟ أمِس حظ چھُ 2 لچھن۔ دارِ کس؟ دارِ حظ أمِس باپٲرِس۔ کوتاہ؟ 60,000۔ کیٛاہ؟ ژھٕنۍ 2 لچھن پٮ۪ٹھَے کَنۍ 60,000 وٲلِتھ، تِکیٛازِ یہِ چھُنہٕ یہِ دارِ نا ہُمِس۔ باقٕے یہِ روزِ، ٹھیٖک چھُ۔ اَتھ پٮ۪ٹھ کھسہِ أمِس قۄربان۔ کیٛازِ کھسٮ۪س قۄربان؟ اَمہِ موٗجوٗب کہِ یہِ بنیو صاحبِ نصاب۔ زکوٰۃ تہِ چھَس دُکانَس دِنۍ اور قۄربان تہِ۔ دُکانَس عمارتَس نہٕ کینٛہہ، بلکہِ دُکانَس منٛز یُس سٹاک چھُس، تَتھ چھِ وَنان سٹاک چیکنگ۔ سٹاک چیکنگ کَرِ، پَتہٕ وٕچھِ کۭتِس چھُ، کوتاہ سہل تہٕ آسان چھُ۔ اَدٕ حظ ٹھیٖک چھُ، وۄنۍ چھُنہٕ یِہِنٛدِ نٲے کِہیٖنۍ، سورُے کَران حوالہٕ کٔمِس؟ مٲلِس۔ البتہ اَکھ نیٚچوٗ چھُ نَکھٕ وولمُت، سُہ وولُن نَکھٕ، نۄش أنِن، مگر تٔمۍ چھُ واریاہ سۭتۍ اوٚنمُت۔ چلو، سۄنُے یوت مانو، وٲرِیو تہِ چھُس دیُتمُت تہٕ مالِنیو تہِ، بس تٔمِس پٮ۪ٹھ گژھِ قۄربان لٲزِم۔ کیٛازِ گژھٮ۪س قۄربان لٲزِم؟ کیٛازِ 35,000 ہیوٚر آسہِ سۄ گٔمٕژ، لہذا تٔمِس خٲطرٕ چھُ اکھ حصہٕ کرُن ضروٗری۔ وۄنۍ کرِ سا پننیو پونٛسو منٛز قۄربان کِنہٕ ہیہَر باب کرِ؟ یہِ چھُنا مسلہٕ؟ اصوٗلی اعتبار چھُ تٔمِس پننیو پونٛسو منٛز قۄربان کرُن۔ اگر نقد آسٮ۪س دی، مگر ییٚلہِ نہٕ حٲلٕے ٲس لۄکچار پٮ۪ٹھ، اَسہِ ما چھِ حٲل؟ اَسہِ چھِ حٲل کٔرمٕژ لۄکٹٮ۪ن بچن منٛگنٕچ حٲل۔ لۄکُٹ شُر آسہِ، چھِس دِوان عیٖدیان، یہِ چھُ تھاوان اَتھس منٛز یِتھ کٲٹھۍ۔ اگر کاغذ آسہِ، تیٚلہِ دی پتھر دٲرِتھ۔ اثر حظ پیوٚمُت أمِس تہِ، لۄکٹِس بچس۔ اگر 10 رۄپیُن آسہِ، تیٚلہِ چھُ اَتھ چِڑٕ تھپھ کران۔ أمِس چھِ پتہ یہِ چھُ 10 رۄپیُن۔ سانہِ دِلٕکۍ اثرات پیٚمٕتۍ۔ ییٚلہِ بوٚڑ پہن گوٚو، یہِ چھُ منٛگان۔ کیٛاہ چھُ منٛگان؟ عیٖدی دے دو، انکل جی عیٖدی دے دو، چھُ سوٚمبراوان۔ اَسہِ چھِ أنمٕژ سۄ بُگہٕ وٲر، دَپان چھِس، بَر ییٚتھۍ منٛز۔ أمِس چھُ تران فِکرِ کہِ پونٛسہٕ چھُنہٕ ضایع کَرُن، یہِ چھُ تھاوُن کَتھ منٛز؟ جمع کٔرِتھ۔ ییٖتِس کالَس یہِ ژوٗرمہِ، پوٗنٛژمہِ، ٲٹھمہِ کھوٚت، أمِس چھِ حٲل منٛگنَس، عیٖدی دے دو، عیٖدی دے دو چھُ جمع سوٚمبراوان۔ ییٚلہِ مُلٲزِم بَنیو، کیٛاہ بَنیو؟ ٹیبلَس منٛز چھُ بِہِتھ کُرسی پٮ۪ٹھ، ٹیبل چھُ برونٛٹھ کَنہِ، فایلہٕ چھِ ییٖژٕ۔ وۄنۍ آو اورٕ اَکھ نفرا اَکھ، دوٚپنَس، "ہَتہٕ حظ کلرک صٲب، میٛٲنۍ فایل ٲس ییٚتہِ، اَتھ کر تہٕ دستخط۔" تہٕ تُلو، أمِس چھُنا منٛگنَس عادت۔ أمۍ مُژرٲو فایل، نظرا ترٛٲونَس بٕتھِس کُن۔ ییٚلہِ عادت گژھِ نا کُنہِ چیٖزَس، دوٚپنَس، "چاے دے دو۔" کیٛاہ دے دو؟ تۄہہِ توٚرا فِکرِ؟ تۄہہِ، أمِس چھُ عادت گوٚمُت منٛگنَس، خرچایہِ کَتہِ؟ یہِ ٲسۍ پرٛٲنۍ سٲنۍ، تِم ٲسۍ پنٛنٮ۪ن شُرٮ۪ن تربیت کران۔ فقیٖر آیو دروازس پٮ۪ٹھ، گوٚبرا نیر، فقیٖرس دِیہِ ژونی، فقیٖرس دِیہِ ٲٹھٲنی، فقیٖرس نہِ ژوٚٹ، فقیٖرس نہِ کیٛاہ؟ بتہٕ میوٚنٛڈ، أمِس نہِ توٚملہٕ مۄٹھ۔ أمِس اوس لۄکچار پٮ۪ٹھے بنان عادت کمیُک؟ دینے والا۔ ییٚلہِ یہِ بوٚڑ اوس گژھان، یہِ اوس یورے بٲگراوان۔ لہذا ییٚلہِ معاملے اُلٹہٕ گوٚو، تہٕ بہرحال أمِس سانہِ یہِ ہسا یۄس وۄنۍ نۄش چھِ أنمٕژ تہٕ أمِس چھُنہٕ عادتھٕے، أمِس چھُ عادت صرف رٹنَسٕے یوت، یہِ کتہِ مانہِ؟ ترغیب دِموس، دَپوس، "گوٚبُر، کینٛہہ پرواے چھُ، ییٚلہِ مۄکلہِ بہٕ دِمے پتہٕ ژےٚ۔ البتہ ژٕ کر پننیو خوشیو۔" اگر توٚر فِکرِ کہِ یہِ چھَنہٕ دِنہٕ واجیٚنۍ کِہیٖنۍ، البتہ تیٚلہِ چھِ کَرٕنۍ کٲم، تیٚلہِ چھُ وۄنۍ أسۍ ہیہَر باب دَپٮ۪س، "گوٚبُر، کینٛہہ پرواے چھُنہٕ، وَلہٕ بہٕ کَرٕ چانہِ بدل قۄربان۔" اجازت تٔمِس ہیوٚن، سُے دِیہِ اجازت، دِیہِ نا؟ کیٛازِ؟ یہِ سمجھِتھ یہِ چھُ قۄربٲنی واریاہ دِوان گرس پٮ۪ٹھ۔ تِم چیٖز یِم نہٕ أمِس شرعن لٲزِم چھِ کِہیٖنۍ، یہِ چھُ سۄ خدمت تہِ کران، سارنٕے بٲژن خدمت۔ چلو ٹھیٖک چھُ، گۄناہ گار کیٛازِ گژھِ؟ بہٕ کرٕ اَمہِ بدل قۄربان۔ اس لیے اَتھ گرس منٛز گژھِ زٕے قۄربان لٲزِم، اکھ گوٚو ٹٲٹھِس، بیٛاکھ گوٚو أمِس کٔمِس؟ نۄشہِ۔ سوال ماجہِ ہُنٛد نَے ناوٕے آو اَتھ منٛز، تٔمِس چھا قۄربان لٲزِم کِنہٕ نہٕ؟ دوستو، عام طور چھُنہٕ تِمن، تِم نہ چھِ آسان جایداد تِہنٛدِ نٔے، نہ چھِ آسان تِمن نقد پونٛسہٕ کانٛہہ۔ اہن حظ، 10 ؤرین، 15 ؤرین آسہِ، پتہٕ ما چھُ روزان کِہیٖنۍ۔ پتہٕ چھِ تِم سورُے لاگان کتھ؟ أتھۍ گرسٕے۔ مگر تِمن تہِ چھُ یِہوے اصوٗل، اگر 35,000 تِمن سۄن آسہِ، تیٚلہِ گژھِ تِمن قۄربان لٲزِم۔ اگر سۄن آسہِ نہٕ کِہیٖنۍ، مگر رۄپیہِ چھَس گُتجہِ، مگر تِم چھِ ٹاٹھنہِ رۄپیہِ۔ کٔمۍ سٕنٛز؟ رۄپیہِ صندوٗق چھُ بٔرِتھ، تَتھ چھُنہٕ پٮ۪ٹھٕ وۄنۍ ڈَکھنہٕ تہِ یِوان کِہیٖنۍ۔ دوستو، توتہِ گژھِ نہٕ تٔمِس قۄربان لٲزِم کِہیٖنۍ۔ کیٛازِ؟ دَپان، یہِ چھِ خزٲنچی، مٲلِک چھَنہٕ کِہیٖنۍ۔ خزٲنچیَس چھُنہٕ کھسان قۄربان۔ گویا اَتھ گرس منٛز کھٔتۍ وۄنۍ کُل ٹوٹل زٕ۔ کٔژ؟ اکھ گوٚو گرٕ کِس خاندارس اکھ حصہٕ، بیٛاکھ حصہٕ گوٚو کٔمِس؟ نۄشہِ۔ ٹھیٖک چھُ۔ یَتھ چھِ کَرٕنۍ زٕ کَتھ۔ کٔژ؟ اکھ گوٚو یِہِنٛدِ نٲے، بیٛاکھ گوٚو یِہِنٛدِ نٲے۔ یَتھ چھُ کَرُن بوٚڑ چاروٲے۔ بٔڑِس چاروٲیِس منٛز کٔژ حصہٕ چھِ؟ ستھ۔ ستھ حصہٕ چھِ بٔڑِس چاروٲیِس منٛز۔ سوال چھُ کہِ کٲشِرۍ دَپان اکھ گوٚو خۄدا صٲبنہِ خٲطرٕ، پَتہٕ روٗدۍ شےٚ۔ نہ، نہ، اَتھ چھُ جواب، سورُے چھُ خۄدا سٕنٛدے خٲطرٕ، سورُے چھُ ستَن نفرَن ہِنٛدِ بدلہٕ۔ اَدٕ حظ ٹھیٖک چھُ، زٕ نفر چھِ اَسہِ طے، یِمَن دۄن چھُ وٲجِب قۄربان، پانٛژھ حصہٕ کوٚت گژھن؟ پانٛژھ؟ فرمووُکھ، اَتھ منٛز چھُ اختیار۔ نمن معصوم بچن ہٕنٛدِ طرفہٕ کر، گرِکٮ۪ن باقین بٲژن ہٕنٛدِ طرفہٕ کر نفل، اجازت چھُ۔ اگر گُزریمٕتۍ تہِ آسن، تِہنٛدِ طرفہٕ تہِ ہٮ۪کو کٔرِتھ۔ ہتہٕ حظ باب جان تہِ چھُ گُزریومُت، کر تَمہِ طرفہٕ حصہٕ۔ ہتہٕ حظ نانۍ چھِ گُزریمٕژ، کر تَمہِ طرفہٕ تہِ اکھ حصہٕ۔ گوٚو تِہنٛدِ طرفہٕ ہٮ۪کو کٔرِتھ۔ اَمیُک معنی گوٚو قربانس منٛز ہٮ۪کو أسۍ أڑہن زِندٕ سٕنٛدۍ نٲے کٔرِتھ، أڑہن گُزریمتٮ۪ن ہٕنٛدۍ نٲے کٔرِتھ۔ اجازت چھُ اتھ منٛز۔ سانہِ طرفہٕ گوٚو یہِ بطورِ وٲجِب، ہُمن گوٚو بطورِ نفل۔ لۄکٹٮ۪ن شُرٮ۪ن تہِ ہٮ۪کو کٔرِتھ۔ یِتھَے کٔنۍ چھُ شریعتُک اکھ حُکُم اکھ۔ سُہ کیٛاہ گوٚو؟ سُہ شریعتُک حُکُم چھُ، ییٚلہِ ہسا بچہِ سوزِ اللہ تعالیٰ ہس، اللہ تعالیٰ سوزِ کٲنٛسہِ بچہِ، یعنی اولاد، لڑکہٕ زاو، لڑکی زایہِ، أمِس چھُ کرُن عقیٖقہ۔ کیٛاہ؟ عقیٖقہ۔ عقیٖقہ چھُ کرُن أمِس۔ مگر یہِ مسلہٕ اوس نہٕ پتہٕے، وۄنۍ لٔج پتہ۔ یا مثلاً تَمہِ دۄہ اوس نہٕ تونٛگرٕے تیوٗت، مسلہٕ ٲس پتہ۔ سوال چھُ، تَمہِ دۄہ کوٚر نہٕ عقیٖقہ کِہیٖنۍ، آز ہٮ۪کوا کٔرِتھ؟ اجازت چھُ۔ آز کِتھ کٔنۍ کرو عقیٖقہ؟ آز چھُ عقیٖقس یہِ شکل کہِ قربان چاروٲیِس منٛز زٕ حصہٕ ترٛےٚ حصہٕ گٔے قربانٕکۍ۔ کَمِکۍ؟ زٕ حصہٕ ترٛےٚ حصہٕ، ییٖتۍ کھسن اَتھ۔ اَمہِ پتہٕ یِم لۄکٕٹۍ معصوم بچہِ زٕ چھِ، اَسہِ چھُنہٕ یِمن عقیٖقہ کوٚرمُت کِہیٖنۍ، یِہِنٛدۍ تھاوو زٕ حصہٕ عقیٖقہٕ۔ کَمِکۍ؟ اَمیُک معنی گوٚو، قربان چاروٲیِس منٛز گٔے أڑۍ حصہٕ قربانٕکۍ، أڑۍ حصہٕ گٔے عقیٖقٕکۍ۔ عقیٖقس متعلق کیٛاہ چھُ؟ عقیٖقس متعلق فرموو رسول اللہ صلی اللہ علیہ وسلمو، اَمہِ سۭتۍ چھِ بچس الاے بلاے دوٗر گژھان۔ الاے بلاے گٔے أمِس دوٗر۔ اَمیُک معنی گوٚو، أسۍ ہٮ۪کو پنٕنۍ معصوم بچہِ تہِ اَتھ منٛز شٲمِل کٔرِتھ۔ اَدٕ حظ، دَپان ہے، اَکھ حصہٕ گژھِ کَرُن رسوٗلِ پاک سٕنٛدِ نٲے، بِلکُل نوٗرن علیٰ نوٗر، اَمہِ کھۄتہٕ بٔڑ سعادت کیٛاہ چھِ؟ تیٚلہِ کیٛاہ کَرو کٲم؟ ستو حصو منٛز کَرو گۄڈٕنیُک حصہٕ تِہِنٛدے نٲے۔ گۄڈٕنیُک حصہٕ گوٚو رسوٗلِ پاک سٕنٛدِ نٲے۔ یہِ گوٚو نفل، یہِ کیٛاہ گوٚو؟ اَمہِ پَتہٕ کٔژ روٗدۍ؟ شےٚ۔ شٮ۪ن کَرو یِتھَے کٲٹھۍ حِساب، کٕہٕنٛدِ کٕہٕنٛدِ نٲے کَرو، ستھ حصہٕ کَرو برابر۔ اَدٕ حظ ٹھیٖک چھُ، ستھ حصہٕ کَرو برابر۔ مگر اگر زَن وۄنۍ یوٗت تونٛگر آسہِ نہٕ کِہیٖنۍ، شریٖک ہٮ۪کو نہ تھٲیِتھ۔ کیٛاہ؟ شریٖک۔ گَرے چھُ چاروٲے، گَرِ چھُ چاروٲے، زیادٕ مالدار چھُنہٕ کینٛہہ۔ اگر بوٚڑ مالدار آسہِ، تیٚلہِ شوٗبٮ۪س نہٕ شریٖک تھاوُن، جٲیِز چھُ، مگر شوٗبٮ۪س نہٕ کینٛہہ، کیٛازِ مالدارے چھُ۔ ہاں، اگر وۄنۍ ذرا نرمٕے پہنتھ چھُ، تہٕ دوٚپُن، بہٕ حظ تھاوَن شریٖک، بِلکُل، یہِ ہیٚکہِ اَتٮ۪تھ شریٖک تھٲیِتھ واریاہَن۔ صرف چھُس وٕچھُن گرِ کٔژ حصہٕ یِم لٲزِم گژھن۔ مثلاً زٕ حصہٕ چھِس گرِ لٲزِم گژھان۔ کٔژ؟ اَمیُک معنی گوٚو اَمہِ پتہٕ ژَلے پانٛژھ حصہٕ۔ کٔژ؟ یِمن پانٛژن حصن منٛز ہیٚکہِ کٲنٛسہِ تہِ اَتھ منٛز شریٖک کٔرِتھ۔ چلو ٹھیٖک چھُ۔ ترٛیٚیو بارنیو اوٚن مُشترک ہکھر ووٚژھ یا مۄچھ کوٚٹ۔ یِم چھِ ترٛےٚ بارٕنۍ الگ الگ، مگر چاروٲے اوٚنُکھ اَکے۔ اَتھ منٛز کیٛاہ حِساب چھُ تھاوُن؟ أکۍ ہیٚتۍ زٕ حصہٕ، بیٚیہِ زٕ، زٕ زٕ کٔژ گٔے؟ بیٚیہِ ہیٚتۍ ترٛےٚ۔ ژور ترٛےٚ کٔژ گٔے؟ ستھ۔ ییٚلہِ وۄنۍ اَتھ وۄنۍ وٕچھو، کٔمِس کوتاہ چھُ دیُن، زٕ حصہٕ وول دی دۄن حصن ہٕنٛدۍ پونٛسہٕ، ترٛےٚ حصہٕ وول دی ترٛٮ۪ن حصن ہٕنٛدۍ پونٛسہٕ۔ ییٚلہِ مازَس حصہٕ کَرو، ترٛےٚ حصہٕ وول نی ترٛےٚ حصہٕ اور زٕ حصہٕ وول نی زٕ حصہٕ، سہل تہٕ آسان۔ ہتہٕ حظ کینٛہہ آسان طریٖقہٕ چھُس نا؟ آ، بِلکُل۔ کیٛاہ؟ چاروٲے اوٚن اَسہِ 12,000، کٔژَن؟ ترٛیٚیو بارنیو اوٚن چاروٲے 12,000۔ ژور دِتۍ أکۍ، ژور دِتۍ أکۍ، ژور دِتۍ أکۍ۔ چار تینے کیٛاہ گوٚو؟ 12۔ حصہٕ رٔٹِکھ زٕ زٕ۔ زٕ تہٕ زٕ، ژور زٕ کٔژ گٔے؟ شےٚ۔ سوال وُنہِ چھُ اکھ، گُنجٲیِش چھَس نا؟ اس لیے گۄڈٕنیُک حصہٕ تھاوو مُشترک، کٲنٛسہِ ہِنٛدۍ نٲے تہِ۔ مثلاً کٲنٛسہِ، کٔمۍ سٕنٛدۍ نٲے تھاوو؟ مثلاً بٕڈِبَب سٕنٛدۍ نٲے، کٕہٕنٛدۍ؟ یا مٲلۍ سٕنٛدۍ نٲے، تِکیٛازِ سَکھ بارٕنۍ اگر آسن، مول آسہِ یِمن اَکٕے، آسن نہٕ۔ اگر پِتٕرۍ بارٕنۍ آسن، بٕڈِبَب چھُکھ تیٚلہِ اَکٕے۔ لہذا بٕڈِبَب سٕنٛدۍ نٲے ہٮ۪کو کٔرِتھ، یا یِتھَے کٲٹھۍ ہٮ۪کو أسۍ گۄڈٕنیُک حصہٕ کٔرِتھ حضرت رسول اکرم صلی اللہ تعالیٰ علیہ وسلم نٲے۔ اتھ منٛز واتہِ ترٛٮ۪شوٕنی ثواب۔ کٕمن؟ ترٛٮ۪شوٕنی بارنٮ۪ن۔ مُشترک کوٚر یِمو پٮ۪ٹھ کنہِ اکھ۔ مُمکِن چھُ اتھ منٛز ما گژھِ کٲنٛسہِ اُلجھن تہِ، دَپہِ، ہے، نوٚوُے مسلہٕ بوٗز۔ دوستو، یہِ چھُ مسلہٕ کٲشِر پٲٹھۍ چھانہِ کٔڑِتھ۔ کتھ؟ یہِ چھُنہٕ سُہ مسلہٕ کینٛہہ، سُہ ما دَپہِ، مےٚ حظ گٔے اتھ مسلس منٛز ونہٕ نہٕ بہٕ کینٛہہ، مےٚ حظ گٔے غلطی۔ غلطی ہیٚکہِ گٔژھِتھ، انسان چھُنہٕ ملک کینٛہہ، چھُ غلطی ہیٚکہِ گٔژھِتھ، مگر کم از کم یہِ مسلہٕ چھُ چھٲنِتھ تھوٚمُت واریاہ لٹہِ۔ کیٛازِ ییٚلہِ مےٚ یہِ کُنہِ جایہِ مسلہٕ بیان کوٚر، اعتراضات گٔے، کتہِ حظ چھُ یہِ، کیٛاہ حظ چھُ یہِ؟ بہٕ اوسُس تِمن ونان، فلٲنۍ کِتابہِ منٛز چھُ، حوالہٕ چھُس یہِ، یہِ ہسا چھُ بالکل، یہِ ہسا یہِ میٲنی یوت کتھ چھنہٕ یہِ، فقہاء کرامو چھُ تمام اتھ اجازت دیُتمُت۔ گویا اکھ حصہٕ گوٚو پٮ۪ٹھ کنۍ رسول اکرم صلی اللہ تعالیٰ وسلم نٲے۔ یہِ گوٚو نفل، کیٛاہ چھُ؟ نفل۔ ووت پٮ۪ٹھ کنۍ اکھ حصہٕ۔ ثوابس گٔے ترٛٮ۪شوَے اُمیدوار۔ امہِ پتہٕ کٔژ حصہٕ روٗدۍ؟ شےٚ۔ زٕ حصہٕ گٔے میٲنۍ، زٕ گٔے ییٚمۍ سٕنٛدۍ، زٕ گٔے ییٚمۍ سٕنٛدۍ۔ زٕ تہٕ زٕ ژور، زٕ کٔژ گٔے؟ شےٚ حصہٕ۔ بس۔ وۄنۍ سوال کوٚر یہِ ذبح۔ بسم اللہ، اللہ اکبر کوٚرُس۔ امہِ پتہٕ سوال، تقسیٖم کِتھ کٲٹھۍ کرو؟ بٲگراوو کِتھ کٲٹھۍ؟ گۄڈٕ بٲگراوو پننہِ بستی۔ کیٛاہ بٲگراوو؟ سیوٚدُے کتھا، مےٚ تہِ چھُ تِمنٕے گرن سوزُن، ییٚمِس تہِ تہٕ ییٚمِس تہِ۔ اَسہِ چھُنہ رشتہٕ اَکے۔ اس لیے گۄڈٕ سوزو تِمن سبدو یہِ ہن، یۄس زن پتہٕ ژَرِ لاسٹس پٮ۪ٹھ۔ رانہٕ وانہٕ وغیرہ کیٛاہ کیٛاہ آسہِ، چھُنہ تِمے ژَرن۔ ڈوٚم ووٚم ما ژَرِ؟ سُہ گوٚو فی الحال بٲگراوُن ہیرپوٗرِس اورٕ، بۄنپوٗرِس اورٕ۔ دوستو، تَتھ چھِ کَرٕنۍ ضروٗری حِسان۔ اَصٕل پٲٹھۍ لاگوس ترٛکڑ، تاکہِ کَم زیادٕ گژھِ نہٕ گژھُن کینٛہہ۔ وۄنۍ روٗد مسلہٕ کلہیٖر، پاچہِ ژاکھ تہٕ وستہٕ۔ یِم ترٛےٚ چیٖز چھِنہ لاسٹس منٛز۔ کلہیٖر کُس نی؟ کلہیٖر اگر زٕ بارٕنۍ دِلچو خوشیو أکِس دِن، اجازت چھُ۔ پاچہِ ژاکھ نِیِو بیٚیہِ دِلچو خوشیو، ہُمو دیُت اجازت، جٲیز چھُ۔ اگر بالفرض ہُہ اوس دَپان بٕے نِمہٕ، یہِ اوس دَپان بٕے نِمہٕ، تیٚلہِ یُس بوے کلہیٖر نی، تٔمِس چھِ مازہن نِنۍ کم۔ کیٛاہ چھَس نِنۍ؟ چاہے کِلوٗ نی کم یا 1.5 کِلوٗ نی کم، تَتھ چھَنہٕ ترٛکڑ لاگنٕچ ضروٗرت کینٛہہ۔ کیٛازِ؟ تَتھ چھِ فقہاء کرام فرماوان، کلہیٖر گٔے الگ جنس، ماز گوٚو الگ جنس۔ ییٚلہِ جنس ادلہِ بدل گژھِ، تیٚلہِ چھَنہٕ تَتھ ترٛکڑ لاگنٕچ ضروٗرت۔ تیٚلہِ گوٚو یِتھَے کٔنۍ۔ البتہ ماز تٔمِس کم نیُن، کیٛازِ تٔمۍ نی نا کلہیٖر تہِ۔ پاچہِ ژاکَس چھُ یِہوٚے حُکُم، یُس پاچہِ ژاکھ نی، تٔمِس چھُ تھوڑا ماز کم نیُن۔ چلو سپدیو۔ وۄنۍ زَن دیُت بیٚیِسٕے، کلہیٖر دِژ بیٚیِس، پاچہِ ژاکھ تہِ۔ ترٛٮ۪شوَے بارٕنۍ، اَن دِیِو، یہِ گوٚو فلٲنۍ تہٕ یہِ گوٚو ہُمن، مۄکلیو قٕصہٕ۔ تیٚلہِ روٗز بستَے یوت۔ کیٛاہ روٗز؟ بستہِ ہُنٛد مسلہٕ تھاوو تام أتی یوکُن۔ دوستو، کوتاہ سہل تہٕ آسان اصوٗل بنیو یہِ۔ بنیو نا سہل تہٕ آسان؟ یہِ تھاوو أسۍ أزکہِ پٮ۪ٹھ انشاءاللہ المستعان ذہنس منٛز۔ کیٛازِ عیٖدِ قربان چھُ نزدیٖک یِنہٕ وول۔ یہِ اصوٗل تھاوو أسۍ ذہنس منٛز۔ اَتہِ چھُ اکھ اِنسان دَپان، مےٚ نہ حظ چھِنہٕ حظ پونٛسہٕ چندس کِہیٖنۍ۔ کیٛاہ؟ مگر مےٚ چھُ مال رۄپیہِ لچھس، 2 لچھن۔ کیٛاہ چھُ؟ رۄپیہِ 2 لچھن۔ وۄنۍ والہٕ بہٕ 8 دۄہہِ، 10 دۄہہِ، پتہٕ یی اتھ واریاہ۔ مگر نقد چھُم نہٕ وٕنکیٚس چندس کِہیٖنۍ، مگر مال چھُم گُتُل۔ دوستو، یِتھ کٲٹھۍ یہِ گرِکٮ۪ن باقین ضروٗرتن ہٕنٛدِ خٲطرٕ آرتِس ہٮ۪وان چھِ، پونٛسہٕ چھِنہ ہٮ۪وان باقیو 10 چیٖزو موٗجوٗب، اس لیے ہیٚیہِ یہِ قربان خٲطرٕ تہِ کیٛاہ؟ بیٚیِس۔ کیٛازِ أمِس چھِ پتہ مےٚ چھُ مال واریاہ موٗجوٗد۔ نتہٕ دَپہِ کانٛہہ، وَلہٕ حظ، مال چھُ مےٚ واریاہ، رۄپیَس لَچھَن، 2 لَچھَن، مگر چندَس چھُم نہٕ نقد کِہیٖنۍ، لہذا بہٕ کَرٕ نہٕ قربان کِہیٖنۍ۔ دوستو، قربان چھُ کَرُن ضروٗری۔ قربانَس چھِ کینٛہہ شرٲیِط، تِمَن شرٲیِطَن ہُنٛد خیال تھاوُن ضروٗری۔ بہٕ کَرٕ تِم مسٲیِل کینٛہہ ییٚتھۍ ییٚتھۍ اِنشاءاللہ ییٚتٮ۪تھ عرض، تاکہِ اَسہِ روزِ ذہنَس منٛز، اُلجھن گژھِ نہٕ کِہیٖنۍ۔ مسلہٕ ہیٚچھُن تہِ چھِ عبادت۔ کیٛاہ؟ کۭژاہ عبادت؟ فرموو رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، اے ابو ہریرہ رضی اللہ تعالیٰ عنہ، اگر ژٕ اکھ مسلہٕ ہیٚچھکھ، کوٗت؟ اکھ مسلہٕ۔ اگر تتھ مسلس پٮ۪ٹھ عمل گژھنُک موقعہٕ تہِ آسہِ نہٕ کِہیٖنۍ، اما تہِ کیٛاہ معنی گوٚو؟ مثال کے طور پر، کتابن منٛز چھُ لیکھِتھ غلامن ہٕنٛدۍ واقعات، یعنی مسٲیِل۔ غلام باندی ٲسۍ نا پرٛانہِ زمانہٕ۔ سیوٚدُے کتھا، آز اگر غلامن ہُنٛد مسلہٕ پرٛژھو، بیان کرو وغیرہ، بظٲہِر چھنہٕ اَمِچ ضروٗرت کینٛہہ، مگر یہِ مسلہٕ پرناونس تہٕ پرنس، وننس لُکن برونٛٹھ کنہِ، اتھ تہِ میلہِ ثواب۔ کیٛاہ میلٮ۪س؟ کوتاہ ثواب؟ أکِس مسلس میلہِ 1000 نفل پرنُک ثواب۔ سبحان اللہ۔ تہٕ وۄنۍ ییٚلہِ قربانکُے مسلہٕ بوزو تہٕ ونو، دوستو، اتھ کوتاہ ثواب میلہِ، تِکیٛازِ قربان دۄہ چھِ یِنہٕ وٲلۍ نزدیٖک۔ اصوٗل چھُ یہِ کہِ خۄدا صٲبَس دِمو سُہ چاروٲے یُس اوٚر تہٕ دوٚر آسہِ۔ کیٛاہ آسہِ؟ اوٚر تہٕ دوٚر معنی گوٚو، یہِ گژھِ نہٕ آسُن لوٚنٛگ تہِ تیٚلہِ کِہیٖنۍ، یہِ گژھِ نہٕ کَنہٕ کھوٚگ تہِ آسُن کِہیٖنۍ، یہِ گژھِ نہٕ لٔٹ ژوٚٹ تہِ آسُن۔ لہذا تِم مسٲیِل چھِ یِم زَن کِتابَن منٛز لیکھِتھ چھِ۔ اَتھ چھُ پَتہٕ اصوٗل بَنٲیِتھ، سُہ اصوٗل کَرٕ بہٕ عرض، اِنشاءاللہ سُہ تھاوو ذہنَس منٛز۔ مگر ہٮ۪نٛگَن چھُ الگ حُکُم، لٔٹِس تہٕ کَنَس چھُ الگ حُکُم، دَنٛدَن چھُ حُکُم الگ۔ یِم حُکُم کیٛاہ کیٛاہ چھِ، یہِ بوزو أسۍ۔ نمبر 1، گۄڈٕ تُلو کَن۔ کیٛاہ تُلو؟ کَن۔ کَنَس مُتعلِق کیٛاہ چھُ؟ کَنَس مُتعلِق چھُ حُکُم کہِ ژوٗرِ وِزِ چھُ معاف۔ ژوٗرِ وِزِ چھُ معاف۔ معاف آسنُک معنی گوٚو، اگر کَن ژھیوٚنمُت آسہِ ژوٗرِ وِزِ، ترٛےٚ حِصہٕ چھِ موٗجوٗدٕے۔ کٔژ؟ ترٛےٚ حِصہٕ۔ ژونی چھِ مۄکلیمٕژ، مگر باہن چھُ موٗجوٗدٕے۔ یہِ چاروٲے لگہِ قۄربان۔ اگر کنس گوٚد آسہِ، توتہِ لگہِ۔ اگر کنس ہیٚرِ پٮ۪ٹھ بۄن تام تٕر آسہِ دِتھ، توتہِ لگہِ۔ کیٛازِ؟ کن چھُ موٗجوٗدٕے، اگرچہِ منٛزٕ کیٛاہ چھُس؟ چیٖر ترٛٲیِتھ۔ مگر اگر ترٛیٚیِمِس کنس ژھیوٚنمُت آسہِ، چھِنہ تِم نِشانہٕ موٗجوٗب نِوان تِم کرٛپ دِتھ۔ اگر 1/3 ژھیوٚنمُت آسہِ کنہٕ منٛز، دوستو، تیٚلہِ لگہِ نہٕ یہِ قۄربان کینٛہہ۔ کیٛازِ؟ 1/4 چھُ معاف، مگر 1/3 چھُنہٕ معاف۔ اَمیُک معنی گوٚو، یہِ لگہِ نہٕ کِہیٖنۍ۔ یہِ چھُ حُکُم کَتھ؟ کَنَس۔ سوال چھُ، وۄنۍ زَن آسن أمِس کَن لۄکٕٹۍ، کیٛاہ آسنَس؟ پیدٲیشی کَن، مگر لۄکٕٹۍ، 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 لۄکٕٹۍ۔ تیٚلہِ تہِ لَگہِ۔ مگر کَن چھِس، اگرچہِ لۄکٕٹۍ چھِس۔ وۄنۍ زَن آسہِ کَنہٕ کھوٚکھ، کیٛاہ آسہِ؟ کَنہٕ کھوٚکھ گوٚو، أمِس نہٕ کَنٕے آسن۔ دوستو، چوٗنٛکہِ کَن چھُ یِوان مُستقل اَکھ آرگن اَکھ تصوُر کرنہٕ، اَکھ تان اَکھ، لہذا یُتھ چاروٲے لَگہِ نہٕ قۄربان کینٛہہ۔ یہِ اوس کَنُک حُکُم۔ کَمیُک؟ لٔٹِس تہِ چھُ یِہوٚے حُکُم۔ لٔٹِس کیٛاہ حُکُم چھُ؟ 1/4 چھُ معاف، 1/4 چھُ معاف، مگر 1/3 چھُنہٕ معاف کینٛہہ۔ یہِ چھُ حُکُم کَتھ؟ یہِ چھُ لٔٹِس۔ ہٮ۪نٛگس کیٛاہ حُکُم چھُ؟ دوستو، ہٮ۪نٛگُک حُکُم بوٗزِو وارٕ۔ ہٮ۪نٛگ چھُنہٕ مُستقل تان یِوان شُمار کرنہٕ کینٛہہ۔ اگر ہٮ۪نٛگ مُستقل تان آسہِ ہے، تیٚلہِ گژھِ ہٮ۪نٛگِل چاروٲیی یوت گژھِ تیٚلہِ لگٕنۍ قۄربان، یُس نہٕ ہٮ۪نٛگو روٚستُے آسہِ، سُہ گوٚژھ نہٕ لگُن کِہیٖنۍ۔ مثلاً، یہِ حظ چھُ گاو، اَتھ حظ بَڑٕ پھِلہٕ، مگر ہٮ۪نٛگ چھُس نہٕ کِہیٖنۍ۔ دوٚپُن، نہ، یہِ لگہِ نہٕ کُنے۔ دوستو، تہِ چھُنہٕ مسلہٕ کُنہِ جایہِ لیکھِتھ۔ کیٛازِ؟ ہٮ۪نٛگ چھُنہٕ یِوان مُستقل تان تصور کرنہٕ۔ مگر اگر ہٮ۪نٛگ اوس، تیٚلہِ کیٛاہ حُکُم چھُس؟ اگر نٮ۪صٕف تہِ آسہِ ژھیوٚنمُت، توتہِ لگہِ۔ اگر دۄشوے تہِ آسن نٮ۪صٕف نٮ۪صٕف مۄکلیمٕتۍ، توتہِ لگہِ۔ اگر نٮ۪صفہٕ کھۄتہٕ زیادٕ تہِ آسہِ ہٮ۪نٛگ ژوٚٹمُت پانے تٔمِس یا پھُٹمُت، توتہِ لگہِ۔ اگر گۄڈس تام تہِ مۄکلیومُت آسہِ، توتہِ لگہِ۔ البتہ اگر سُہ موٗل ہٮ۪تھ درٛامُت آسہِ، کیٛاہ آسہِ؟ موٗل ہٮ۪تھ۔ اکھ گوٚو پھرٛٮ۪س ژَٹُن پٮ۪ٹھَے، ژوٚٹ نا، زٔمیٖنَس سۭتۍ ژوٚٹ، مگر موٗل چھُس کَتھ منٛز؟ زٔمیٖنَس منٛز۔ دوستو، یِتھَے کٲٹھۍ اگر ہٮ۪نٛگ برابر ژوٚٹمُت آسہِ کَتہِ؟ اَتے مٮ۪نٛگہِ سیوٚدُے ژوٚٹمُت آسہِ، توتہِ لَگہِ قۄربان۔ مگر اگر یہِ موٗل ہٮ۪تھ آسہِ درٛامُت، یِتھ کٲٹھۍ ڈوزر چھُ کَڑان ہۄتھ، کَتھ؟ پھرٛستَن، سُہ چھُ یِوان زٔمیٖن ہٮ۪تھ۔ اگر یہِ ہٮ۪نٛگ آسہِ درٛامُت زٔمیٖن ہٮ۪تھ، أمِس آسہِ خوٗن تہِ آمُت اَتھ، خوٗن چھُ ہٮ۪کان پٮ۪ٹھٕ کَنۍ تہِ یِتھ، مگر اَصٕل چھُ مسلہٕ کہِ أمۍ آسہِ ماز تہِ اوٚنمُت اورٕ کٔڑِتھ، أمِس آسہِ کھۄڈ گوٚمُت کَلَس۔ دوستو، تیٚلہِ لَگہِ نہٕ وۄنۍ قۄربان۔ دراصل ہٮ۪نٛگہٕ موٗجوٗب نہٕ کینٛہہ، اَمہِ موٗجوٗب کہِ أمِس چھُ نقص اَکھ، أمِس چھُ سۄن گوٚمُت اَتٮ۪تھ کیٛاہ؟ کھۄڈ۔ معلوٗم سپدیو کہِ ہٮ۪نٛگُک چھُ الگ حُکُم۔ دَنٛدَن ہُنٛد حُکُم کیٛاہ چھُ؟ دَنٛدَن مُتعلِق چھُ الگ حُکُم۔ دَنٛد اگر نٮ۪صفہٕ کھۄتہٕ زیادٕ آسن موٗجوٗد، نٮ۪صفہٕ کھۄتہٕ، تیٚلہِ لَگہِ۔ تیٚلہِ ژوٗرِمِس آسن دَنٛد ژٔلمٕتۍ نیٖرِتھ، توتہِ لَگہِ۔ ترٛیٚیِمِس آسہِ ژوٚلمُت نیٖرِتھ، توتہِ لَگہِ۔ نٮ۪صفہٕ کھۄتہٕ زیادٕ اگر موٗجوٗد آسن، تیٚلہِ لَگہِ۔ اگر نٮ۪صفا نٮ۪صف گوٚمُت آسہِ، تیٚلہِ لَگہِ نہٕ کینٛہہ۔ لہذا چھُ چاروٲیِس دَنٛدَن نظر ترٛاوٕنۍ تَمہِ ساتہٕ، أمِس کۭتیٛاہ چھِ موٗجوٗد۔ سوال، أچھ کیٛاہ حُکُم چھُ؟ أچھ تہِ چھُ حُکُم سُے یُس کَنَس چھُ۔ کَتھ؟ مگر سوال چھُ، کَن یی دوٗرے بوزنہٕ تہٕ أچھَن کِتھ کٲٹھۍ تَرِ فِکرِ أمِس چھا لایِٹ کِنہٕ نہٕ؟ یہِ چھُ مُشکِل چیٖزا اَکھ۔ دوستو، اَتھ چھُ فقہاے کرامو لیوٚکھمُت کہِ وۄنۍ کِتھ کٲٹھۍ لَگہِ پَتہ أمِس چھا گاش کِنہٕ نہٕ؟ أمِس چھِ کَرٕنۍ کٲم، ژوٗرِ ژوٗرِ چھُ أمِس یَتھ أچھ باسہِ أمِس چھُنہٕ اَتھ گاش کِہیٖنۍ۔ بُتھِ بیٚہہِ اَکھ نفر ٹھوٚر ٹھَرِ نا، تاکہِ أمِس گژھِ نہٕ دٔچھُن کُن نظر پیٚنۍ کِہیٖنۍ۔ بیوٗٹھُس نا بُتھِ۔ یہِ یَتھ أچھ باسان آسہِ أمِس چھُنہٕ گاش کینٛہہ، تَپٲرۍ چھُ أمِس پَنہٕ بوٚد ہاوُن۔ کیٛاہ چھُس؟ مگر آواز چھَنہٕ دِنۍ، یِتھ کٲٹھۍ ہاوُس پَنہٕ بوٚدُے یوت۔ اَمیُک معنی گوٚو، اگر أمِس اَتھ أچھ گاش آسہِ نا، یہِ پھِرِ نا گردن اُکنُے۔ معلوٗم سپدیو کہِ أمِس چھُ اَتھ أچھ گاش، گاش چھُ اَتھ۔ اگر أمِس وۄسرایا کٔر نہٕ کِہیٖنۍ، معلوٗم سپدیو أمِس چھُنہٕ اَتھ گاش کِہیٖنۍ۔ سیوٚدُے کَتھا چھِ، اَتہِ کُس وَنہِ 1/3 چھُسا مۄکلیو کِنہٕ 1/4۔ مگر عام طور سے چھُ، ییٚلہِ أمِس چاروٲیِس گاش آسہِ نہٕ أچھ کِہیٖنۍ، تیٚلہِ چھُنہٕ یہِ تُکُن تَمہِ أچھ وٕچھان کِہیٖنۍ۔ یہِ چھُ یہِ حُکُم کَمیُک؟ أچھ ہُنٛد۔ سوال، زنٛگہِ ہُنٛد حُکُم کیٛاہ چھُ؟ زنٛگہِ ہُنٛد حُکُم چھُ کہِ اگر زنٛگ أمِس پھٕٹمٕژ آسہِ، مگر پتہٕ آسہِ اَتھ زنٛگہِ پٮ۪ٹھ پکان، یعنی بار آسہِ اَتھ پٮ۪ٹھ پکان، چھُ لوٚنٛگ لوٚنٛگ کٔرِتھ، مگر باران چھُ ترٛاوان، تیٚلہِ لگہِ یہِ تیٚلہِ۔ مگر اگر یہِ کھکھرِ آسہِ پکناوان یہِ زنٛگ، ترٛیٚیو زنٛگو منٛز چھُ پکان، ژوٗرِم چھُ کھکھرِ پکناوان، اَتھ چھُنہٕ بار ترٛاوان کِہیٖنۍ، اَمیُک معنی گوٚو تیٚلہِ چھُ شدیٖد نقص، تیٚلہِ لگہِ نہٕ وۄنۍ یہِ قۄربان کینٛہہ۔ سوال، تھنن ہُنٛد حُکُم کیٛاہ چھُ؟ دوستو، بٔڑِس چاروٲیِس آسن تھن ژور، گاو چھِ، موٗچھ چھِ، چھا؟ مگر لۄکٹِس چاروٲیِس کٔژ چھِ؟ زٕ۔ زٕے تھن چھِس نا؟ مثلاً گٔب چھِ یا ژھاوٕج چھِ۔ اَتھ کیٛاہ حُکُم چھُ؟ اَتھ چھُ حُکُم کہِ اگر اکھ تھن خراب آسہِ گوٚمُت بٔڑِس چاروٲیِس، تیٚلہِ لگہِ۔ تیٚلہِ ژورو تھنو منٛز کٔژ چھِس؟ ترٛےٚ چھِس ٹھیٖک۔ تِمو ترٛیٚیو کِنۍ چھُ دۄد تہِ دِوان اَصٕل پٲٹھۍ، مگر اکھ تھن چھُ سُہ، تَمہِ کِنۍ چھُنہٕ دۄد دِوان کِہیٖنۍ، سُہ تھن چھُ تٔمِس کون گوٚمُت۔ چھُنہ دَپان اکھ بَب چھِ کٲنۍ گٔمٕژ۔ دوستو، تیٚلہِ لگہِ، اگر اَکَے، اگر زٕ آسَس خراب، تیٚلہِ نہٕ کینٛہہ۔ یہِ چھُ کٔمِس؟ بٔڑِس چاروٲیِس۔ سوال، ییٚمِس زٕے تھن آسن، تٔمِس اگر اکھ خراب آسہِ، سُہ لگہِ نہٕ کِہیٖنۍ، تِکیٛازِ تٔمِس گوٚو نا نٮ۪صفا نٮ۪صف تَس، اس لیے نٮ۪صفا نٮ۪صف چھُنہٕ یاد کِہیٖنۍ۔ یِتھَے کٲٹھۍ چھُ بیٛاکھ حظ، مطلب، دَپان ہتا حظ، اَسہِ چھُ یہِ کَٹھ، یہِ چھُ بالہٕ کَٹھ، یہِ لگہِ ہا کِنہٕ نہٕ، چھُنہ آسان؟ یَتھ وَنان چھِ، یہِ ہسا چھُ شوٗژرٲیِتھ، کیٛاہ چھِ وَنان، کھٔسِش چھِ وَنان تَتھ اُردو پٲٹھۍ۔ دوستو، یہِ کَٹھ لگہِ، یہِ کَٹھ ٲسۍتَن یا دانٛد ٲسۍتَن، اِجازت چھُ اَمیُک۔ حدیث پاکَس منٛز چھُ، رسول پاک صلی اللہ علیہ وسلمو چھُ اَمے قٕسمُک اَکھ کَٹھ کیٛاہ کوٚرمُت؟ کیٛازِ یہِ چھُنہٕ یِوان نقصَن منٛز تصور کرنہٕ۔ سوال، کیٛازِ چھُنہٕ یِوان نقصَن منٛز؟ نقص چھُنہٕ یہِ اَمہِ موٗجوٗب یِوان ماننہٕ کہِ أمِس چھُ آسان اَمہِ موٗجوٗب چربی تہِ زیادٕ، یہِ چھُ آسان پھِلہٕ واریاہ، یہِ چھُنہٕ نقائصن منٛز یِوان کِہیٖنۍ۔ اَدٕ حظ، اگر ہٲنٛٹھ گاو آسہِ، تٔمِس کیٛاہ حُکُم چھُ؟ سۄ تہِ لگہِ، یہِ چھُنہٕ یِوان ظٲہری نقصن منٛز تصور کرنہٕ کینٛہہ۔ اَدٕ حظ، گاو چھِ بٕڑٕ گٔمٕژ، کیٛاہ چھِ؟ سیوٚدُے کتھا چھِ، اگر سۄ ماز گُتٕج آسہِ، وٲنٛس چھَس گُتٕج، مگر مازٕ کِنۍ چھِ اَصٕل پٲٹھۍ، تیٚلہِ لگہِ۔ مگر اگر وۄنۍ سۄ ہوٚچھمٕژ ٲس، تیٚلہِ لگہِ نہٕ کینٛہہ۔ دوٚپُن، وَلہٕ وُمرِ کھیوٚس دۄد، لاسٹس کران قربان۔ نہ، دُبلی پتلی لگہِ نہٕ کِہیٖنۍ۔ اچھا، سوال چھُ، اگر شِکمدار ٲس، یہِ چھُنہ مسلہٕ؟ تہٕ واریاہ دَپان، ہے، کٔرِوُن قۄربان، واریاہ دَپان، نہ حظ، کِہیٖنۍ نہٕ۔ اَتھ چھُ اصوٗل یہِ کہِ شِکمدار چاروٲے چھُ تیٚلہِ مکروہ، ییٚلہِ تٔمِس دۄہ آسَن نَکھٕ۔ کیٛاہ آسہِ نہٕ؟ نَکھٕ۔ مثلاً باسیوس کہِ أمِس چھِ وۄنۍ دۄہ کَمٕے، 20 دۄہ، 10 دۄہ، 15 دۄہ تُلہِ کُل، تیٚلہِ چھُ مکروہ سُہ چاروٲے کیٛاہ کَرُن؟ قۄربان۔ مگر اگر پَتہ آسہِ أمِس چھِ وُنہِ 2 رٮ۪تھ گٔمٕتۍ، 3 رٮ۪تھ گٔمٕتۍ، وُنہِ چھِ واریاہ دۄہ توٚتام، تیٚلہِ چھَنہٕ کراہت کِہیٖنۍ۔ اَدٕ حظ اچانک اَسہِ مٲر گاو، تٔمِس درٛاو یہِ ہسا یہِ شِکمہٕ منٛز ووٚژھ، تٔمِس کیٛاہ حُکُم چھُ؟ اگر سُہ زِندَے چھُ، تٔمِس چھُ کھَش کَرُن۔ کیٛاہ چھُ کَرُن؟ کھَش کیٛازِ کَروس؟ کھَش کَروس اَمہِ موٗجوٗب، سُہ چھُ الگ وجوٗد۔ سُہ کیٛاہ چھُ؟ اہن حظ، تٔمِس چھِ الگ أچھ، تٔمِس چھِ الگ گردن، چھَس نہ؟ تٔمِس چھِ الگ زنٛگہٕ۔ اس لیے ہُہ چھُ الگ وجوٗد، موج، یُس یہِ بچہٕ چھُ، سُہ چھُ الگ وجوٗد۔ اگر سُہ موٗدمُت اوس تیٖتِس کالس، سُہ ما روزِ زیادس کالس؟ تِکیٛازِ چاروٲے ذبح کرنہٕ پتہٕ چھِ گٲنٛٹہِ دۄیہِ گٲنٛٹہِ پتہٕ آرام سان کیٛاہ والان؟ بستہٕ والان۔ دوستو، اگر سُہ موٗدمُت آسہِ، تیٚلہِ چھُ ترٛٲوِتھ ژھٕنُن۔ سُہ ہیٚکہِ نہٕ وۄنۍ یہِ ہسا یہِ حلال ٲسِتھ کینٛہہ تہِ۔ یِتھَے کٲٹھۍ چھِ نِشان آسان اَڑٮ۪ن۔ مثلاً، داند اوسُکھ وانہِ لوگمُت واریاہن ؤرین، تٔمِس چھِ ییٚتٮ۪تھ سٲرٕے جتھ مۄکلیمٕژ۔ یہِ چھُنہٕ یِوان نقصن منٛز شُمار کرنہٕ، اَمیُک معنی گوٚو وانہِ داند ہٮ۪کون قۄربان کٔرِتھ۔ وۄنۍ روٗد مسلہٕ کہِ عیٖز ہُنٛد قۄربان پانے کھیوٚن۔ حضرت رسول اکرم صلی اللہ علیہ وسلمو کٔرۍ 100 قۄربان پننہِ طرفہٕ۔ ذبح کٔرِکھ دستہِ مُبارک سۭتۍ 63، مگر مجموعی اعتبار کٔژ ٲسۍ؟ 100۔ عقل چھِ حٲران گژھان، کوتاہ فہم اوس کوٚرمُت اللہ تبارک تعالیٰ ہن عطا رسول اکرم صلی اللہ علیہ وسلم۔ تِمو کیٛاہ کوٚر؟ ییٚلہِ صحابہٕ صٲبو یِمن 100ن بستہٕ وٲج، 100 اوٗنٹ۔ اَمہِ پتہٕ فرمووُکھ، پرٛٮ۪تھ کُنہِ اوٗنٹہٕ منٛز أنِو ماز پھوٚل اکھ اکھ۔ کیٛاہ أنِو؟ اوٚنُکھ ماز پھوٚل اکھ اکھ پرٛٮ۪تھ کُنہِ اوٗنٹہٕ منٛز۔ دوستو، یہِ بوٚرُکھ لیٚجہِ۔ کَتھ بوٚرُکھ؟ لیٚجہِ منٛز۔ پتہٕ کیٛاہ کیٛاہ ترٛووُس؟ نوٗن رژھ، مرژٕوانٛگن رژھ۔ ییٚلہِ یہِ تیار گوٚو، فرمووُکھ، وۄنۍ أنِو اَمہِ منٛز شۄربہٕ پیالہٕ اکھ۔ رس پیالہٕ أنِو اَمہِ منٛز۔ کَمہِ منٛز؟ لیٚجہِ منٛز۔ لیٚجہِ منٛز آو رس پیالہٕ اکھ کڑنہٕ۔ یہِ کوٚر نوش رسول پاک صلی اللہ علیہ وسلم۔ تہٕ کٔژَن اوٗنٹَن ہُنٛد کوٚرُکھ نوش؟ یُتھ فہم آسیا کٲنٛسہِ؟ کٲنٛسہِ آسہِ نہٕ یُتھ فہم۔ کیٛاہ یوٗت ہیٚکہِ نہٕ ماز اِنسان کھٮ۪تھ؟ بیٚیہِ ہَتھ پھٔلۍ کھیوٚن، بس یہِ کوٚرُکھ۔ معلوٗم سپدیو کہِ اہن سا، أسۍ قۄربان ماز منٛز گژھِ کھیوٚن۔ تَمہِ دۄہ۔ واریاہ چھِ فون کران، بہٕ ہسا چھُس سحر کھٮ۪وان عیٖذ دۄہ۔ کَمہِ دۄہ؟ مےٚ دوٚپ، سحر کیٛازِ چھُکھ کھٮ۪وان؟ دوٚپُن، نہ حظ، روزدر چھُنہ روزان، ییٖتِس کالس قۄربان گژھِ۔ مےٚ دوٚپُس، نہ، روزدر روزنُک حُکُم چھُنہٕ کینٛہہ۔ سُہ چھُ تیٚلہِ، ییٚلہِ سُلے گژھِ قۄربان تیار۔ مگر سُلہِ چھُنہٕ تیارٕے گژھان۔ تَتھ کیٛاہ وجوہات چھِ؟ تَتھ چھِ وجوہات یہِ، أسۍ چھِنہٕ عیٖد نٮ۪ماز سُلہِ پران۔ أسۍ چھِ عیٖد نٮ۪ماز تیوٗت ژیٖرۍ پران تہٕ پتہٕ کتہِ گژھِ قۄربان تیار دٔستی؟ نتہٕ چھُ عیٖد نٮ۪مازِ کیٛاہ وقت چھُ اصلی؟ یہِ چھُنہ مسلہٕ؟ وٕچھ حظ، پیٖشنَس چھُ پنُن وقت، دِگرَس چھُ پنُن۔ عیٖد نٮ۪مازِ کیٛاہ وقت چھُ؟ أسۍ کیٛازِ 10، 10:30 پران؟ عیٖد نٮ۪مازِ چھُ اصل وقت اشراقُک۔ کُس؟ آفتاب کھوٚت، 15-20 منٹ گٔے، اَمہِ پتہٕ ہٮ۪کو أسۍ اشراق، یہِ عیٖد نٮ۪ماز پٔرِتھ۔ مگر چوٗنٛکہِ تَمہِ ساتہٕ چھِنہٕ پرنٕے، نتہٕ اگر تتھ وقتس منٛز بٔڑ عیٖد یی پرنہٕ، خاص طور سے لۄکچہِ عیٖذ دۄہ چھِ سُنت عیٖد نٮ۪ماز، عیٖدگاہ گژھنہٕ برونٛٹھ کانٛہہ چیٖز کھیوٚن، مٔدُر چیٖز، مثلاً کھٔزٕر، یا أسۍ چھِ ییٚتہِ قہوٕ چٮ۪وان یا پھیٖرِن کھٮ۪وان، حلوٕ کھٮ۪وان، یہِ چھُ سُنت۔ مگر لۄکچہِ عیٖذ کر؟ بجہِ عیٖذ دۄہ کیٛاہ چھُ؟ تام کھیٚیہِ نہٕ کِہیٖنۍ، قۄربان کرِ، تَمہِ منٛز کھیٚیہِ کینٛہہ ژَروَن رژھا وغیرہ۔ مگر ییٚلہِ وۄنۍ 2:30 بجن تام قۄربانٕے آو نہٕ مارنہٕ، ما آو؟ پریشٲنی چھےٚ نا گژھان؟ اکھ پریشٲنی چھِ گژھان کہِ گۄڈٕ چھُنہٕ بنان ذبح کرن وولُے۔ دَپان، ہو، ذبح کرن وول کوٚت؟ دوٚپُن، سُہ چھُ اَپارِ لال نِنٕے۔ پتہٕ گٔے تور، سُہ کوٚت؟ دوٚپُن، سُہ توٚر ٹاٹھیُن۔ ییٚلہِ نہٕ 2:30 بجن تام سُہ آوٕے، بیٚیہِ چھِ بیٛاکھ پریشٲنی گژھان، اِنسان چھُ آسان پانہٕ تہِ قۄربان کران، ذبح تگان چھُس کرُن، مگر دَپان، نیت کُس پرِ؟ کیٛاہ؟ دوستو، واریاہ گژھن مسٲیِل سمجھٕنۍ۔ سون اسلام چھُنہٕ یوٗت مُشکِل۔ اصل کیٛاہ چھُ؟ نیتُک تعلق چھُ دِلس سۭتۍ۔ کتھ سۭتۍ؟ آ، دِلس منٛز کٔرٕن نیت، یہِ چھُ قۄربان، یہِ گوٚو قۄربان۔ یِتھَے کٲٹھۍ اگر أسۍ ژورن پانٛژن ہٕنٛدۍ ناوِ آسہِ نا یہِ قۄربان کوٚرمُت، تِہُنٛد اَتٮ۪ن حٲضِر آسُن چھُنہٕ ضروٗری۔ ییٚلہِ وۄپر نفر آسن کتھ منٛز؟ آنٛگنس منٛز۔ آ، نتہٕ چھُ حضرت نبی اکرم صلی اللہ علیہ وسلمو کوٚر آلو حضرت فاطمۃ الزہرا رضی اللہ تعالیٰ عنہا، فرموس، یا فاطمہ، اَسہِ چھُ کرُن چانہِ نٲوۍ قۄربان۔ کیٛاہ چھُ کرُن؟ وَلہٕ پننِس قۄربانس نِش روز کھڑا۔ فرموس، ییٚلہِ اکھ خوٗنہٕ قطرٕ أہُنٛد زٔمیٖنس پٮ۪ٹھ پیٚیہِ، سٲری گۄناہ گژھنَے معاف۔ اَمیُک معنی گوٚو، پرٛٮ۪تھ کٲنٛسہِ گژھن گۄناہ معاف۔ تِمن کتہِ ٲسۍ گۄناہ؟ تِم ٲسۍ گۄناہو نِش اللہ تعالیٰ ہن تھٲمٕتۍ پاک تہٕ معصوم بنٲیِتھ۔ تہٕ حضرت فاطمۃ الزہرا، اللہ اکبر، رضی اللہ تعالیٰ عنہا، مگر یہِ فرمووُکھ کہِ یُس تہِ اُمتی اَتٮ۪تھ روزِ، تٔمِس کیٛاہ گژھِ؟ گۄناہ معاف۔ مگر سُہ چھُ تیٚلہِ، ییٚلہِ آنٛگنَس منٛز پنٕنۍ محرمٕے یوت آسن۔ کٕم؟ مول آسہِ، بوے آسہِ، پیٚتٕر آسہِ، مام آسہِ۔ مگر اگر وۄپر ژۄپر آسن، تیٚلہِ چھُنہٕ مستوٗراتن اوٚتن یُن کینٛہہ۔ بیٚیہِ چھِ واریاہ لُکھ کران کٲم، تِم چھِ انان پرچس پٮ۪ٹھ لسٹ لیکھِتھ، تِم چھِ اکہِ اکہِ پران پتہٕ ناو۔ دوستو، ناو پرنٕچ چھنہٕ ضروٗرت کینٛہہ، بلکہِ یہِ گژھِ تھاوُن نیت کتھ منٛز؟ دِلس منٛز۔ یِتھے کٲٹھۍ چھِ دپان، ہتہٕ حظ، بہٕ کرٕ ہا قۄربان، مگر نیت چھم نہٕ یادٕے۔ کیٛاہ چھم نہٕ؟ دوستو، اتھ منٛز کُس کُس چیٖز چھُ لٲزِم؟ اتھ منٛز چھُ اکھ چیٖز لٲزِم، بسم اللہ اللہ اکبر۔ کیٛاہ؟ بسم اللہ اللہ اکبر۔ ؤنۍ تو، سُہ کس چھُنہٕ یاد؟ سُہ سارنٕے یاد چھُ۔ وۄنۍ زن پرِ نہٕ ہُہ، "قل ان صلاتی و نسکی و محیای و مماتی للہ رب العالمین"، دوستو، تمہِ ورٲے تہِ گژھِ ذبح۔ لہذا اگر تمہِ ساتہٕ کانٛہہ نیت پرن وول آسہِ نہٕ کینٛہہ، پریشان گژھنٕچ چھنہٕ ضروٗرت کینٛہہ۔ امیُک معنی گوٚو، امہِ موٗجوٗب تہِ چھُ ژیر لگان۔ کیٛاہ چھُ لگان؟ ژیر۔ لہذا عیٖذ دۄہ روزدار روزُن چھُ حرام۔ روزٕچ نیت ہیٚکہِ نہٕ کٔرِتھٕے۔ امہِ دۄہ چھِ دعوت اللہ تعالیٰ سٕنٛز۔ کٕہٕنٛز؟ یِم چھِ پانٛژھ دۄہ ؤریَس منٛز، یِمن پانٛژن دۄہن ہٮ۪کو نہٕ روزدار روٗزِتھ کِہیٖنۍ۔ اکھ دۄہ گوٚو لۄکچہِ عیٖذ دۄہ۔ کیٛاہ؟ دوٚیمہِ عیٖذ ہٮ۪کو روزدار روٗزِتھ۔ بجہِ عیٖذ دۄہ چھِ آسان ترٛےٚ دۄہ گۄڈٕ عیٖذ ہٕنٛدۍ، یَتھ منٛز قۄربان کران چھِ۔ تَمہِ پتہٕ چھُ بیٛاکھ اکھ دۄہ تَتھ پٮ۪وان رلاوُن، تَتھ چھِ وَنان ایامِ تشریٖق۔ کیٛاہ؟ ایامِ تشریٖقن منٛز چھُ یِوان سُہ دۄہ تہِ۔ بہرحال، یہِ آو مسلہٕ اَمیُک حظ، عیٖذ دۄہ چھُنہٕ روزدار روزُن کینٛہہ، لہذا ییٚلہِ پتہ آسہِ ژیر گژھِ واریاہ، أسۍ ہٮ۪کو کینٛہہ چیٖز کھٮ۪تھ۔ بیٛاکھ مسلہٕ چھُ وۄنۍ ٲخری، سُہ گوٚو بستہِ ہُنٛد مسلہٕ۔ کمیُک؟ یہِ چھُ وارٕ بوزُن بستہِ ہُنٛد مسلہٕ۔ دوستو، ییٚلہِ قۄربانس نیت کٔر، یہِ چھُ مےٚ خۄداے سٕنٛدِ رضا خٲطرٕ۔ اگر سۄ دۄد دِوان آسہِ گاو، تٔمِس ہٮ۪کو نہٕ دۄد ہٮ۪تھ کینٛہہ۔ سوال ییٚلہِ نہٕ دۄد ہیوٚتسٕے، بلکہِ أمِس دۄد کھوٚت، اَتھ کیٛاہ کَرو تیٚلہِ؟ تیٚلہِ چاوون یہِ، یہِ دۄد چھُ کَرُن خٲرات۔ کیٛاہ چھُ کَرُن؟ چلو ٹھیٖک چھُ۔ کَٹھ چھُ، نیت کٔرٕس قۄربانٕچ، نِتھ ہٮ۪کون نہٕ کِہیٖنۍ۔ تیٚلہِ کیٛاہ کَروس؟ دوستو، اگر مجبوٗری موٗجوٗب نٮ۪تُن پیوٚو، گرم اوس زیادٕ، أمِس ٲسۍ تِم مٲنٛکَن پیٚمٕتۍ، تہٕ تیٚلہِ کیٛاہ کَرو؟ یہِ نٮ۪تون، مگر یہِ ہٮ۪کو نہٕ پانَس استعمال کٔرِتھ کینٛہہ، یہِ ییر، یہِ چھُ کَرُن خٲرات۔ کیٛاہ چھُ کَرُن؟ چلو، ییٖژاہ آیہِ صحیح سمجھ۔ اَمہِ پَتہٕ کوٚر وۄنۍ عیٖذ دۄہ قۄربان۔ کیٛاہ کوٚر؟ دوستو، قۄربان چاروٲے سُنٛد کانٛہہ حصہٕ ہٮ۪کو نہٕ کٕنِتھ، کٕننُک چھُنہٕ سوالٕے، نہ ماز، نہ کلہٕ ہیٖر تہٕ نہ پاچہِ ژاٹھ۔ مگر سُہ کُس کٕنہِ؟ نہ چھُ ماز کانٛہہ کٕنان، نہ چھُ کلہٕ ہیٖر کٕنان، نہ پاچہِ ژاٹھ کٕنان۔ مگر بستہٕ کیٛاہ؟ سیوٚدُے کتھا، بستہٕ چھُ عموٗماً کٕننہٕ یِوان۔ حُکُم کیٛاہ چھُ؟ اگر کٲنٛسہِ ماز کُن، ماز سیر کُنُن مثلاً، ماز سیر کُنُن، دوستو، یِم پونٛسہٕ ہیٚکہِ نہٕ پانس خرٕچ کٔرِتھ۔ ماز ہیٚکہِ کھٮ۪تھ، مگر کٕنِتھ ہیٚکہِ نہٕ۔ اگر بالفرض أمۍ کلہٕ ہیٖر کٕنۍ، اتھ آو رۄپیہِ 100، یہِ 100 رۄپیہِ چھُس نہٕ پانس پٮ۪ٹھ وۄنۍ حلال، یہِ 100 رۄپیہِ چھُ أمِس کرُن خٲرات۔ کیٛاہ چھُس کرُن؟ خٲرات۔ معلوم سپدیو کہِ بستہِ تہِ چھُ یِہوٚے حُکُم۔ بہٕ چھُس کُنہِ ساتہٕ بیانس منٛز پرٛژھان لُکن، ؤنِو سا، بستہٕ کھٮ۪ن چھا حلال کِنہٕ حرام؟ أڑۍ دَپان، یہِ حظ چھُ حرام، أڑۍ دَپان، یہِ چھُ حلال۔ مسلہٕ گژھِ معلوم آسُن۔ دوستو، بستہٕ چھِ حلال، کیٛاہ چھِ؟ مگر کھٮ۪ن چیٖز چھُنہٕ کینٛہہ۔ کۄکر زنٛگ چھا حلال کِنہٕ حرام؟ کۄکر زنٛگ چھِ حلال۔ ییٚلہِ سورُے کۄکُر حلال گوٚو، کۄکر زنٛگ تہِ کیٛاہ گٔے؟ ییٚلہِ گُپن زنٛگ حلال چھِ، ییٚلہِ کٹہٕ زنٛگ حلال چھِ، ییٚلہِ ژھاوٕلۍ زنٛگ حلال چھِ، تہٕ کۄکر زنٛگ کیٛازِ گٔے حرام؟ البتہ ییٚلہِ انسان کۄکُر ماران چھُ، چھُنہ، ہوٗن چھُ آسان بِچور پرٛاران تٔتی، دَپان، مےٚ تہِ گوٚژھ کینٛژھا۔ وۄنۍ اگر اَسہِ زنٛگ تہِ گرے اَنہِ، دَپان، یہِ کوتاہ بٔخیٖل چھُ، کم از کم مےٚ تہِ پِلنایے کینٛژھا۔ باقٕے بٲو وٲو کھیٚیَن یِمَے، مےٚ دِیے زنٛگے، بہٕ ٹکہٕ ہاکھ یِمَے۔ اس لیے چھُ انسان زنٛگ ترٛاوان کٔمِس؟ ہوٗنِس۔ بیٚیہِ چھُ اَمہِ موٗجوٗب ترٛاوان، تَتھ چھُنہٕ مازا وازا تیوٗت آسان کینٛہہ۔ اگر لاگَن رَنُن، تَتھ لَگہِ اَگنَس دۄگُن، تَتھ لَگہِ تیٖل تَمہِ کھۄتہٕ زیادٕ۔ نَتہٕ چھُ شرعی اعتبارٕ کۄکر زنٛگ کیٛاہ چھِ؟ یہِ چھِ حلال، حرام چھَنہٕ کینٛہہ۔ بستہٕ چھِ حلال، مگر کھٮ۪نہٕ چیٖز چھُنہٕ کینٛہہ۔ مگر کِتابَن منٛز چھُ لیکھِتھ، اللہ اکبر، صحابہ کرامن ییٚلہِ بۄچھِ ٲس ستاوان، تِم ٲسۍ پتہٕ پاکناوان بستہٕ، اوٗنٹہٕ سٕنٛز بستہٕ یا ژھاوٕلۍ سٕنٛز بستہٕ۔ پتہٕ اوس تَتھ تھوڑا بہت سُہ کینٛہہ شۄربہٕ نیران، پتہٕ ٲسۍ سُے چٮ۪وان۔ مگر أسۍ تہِ چھِ بستہٕ کھٮ۪وان، مگر پتہ چھَنہٕ کینٛہہ۔ أسۍ کر چھِ بستہٕ کھٮ۪وان؟ ییٚلہِ کلہٕ ہیٖر کھٮ۪وان چھِ۔ دوستو، أسۍ چھِنہٕ بستہٕ والان تٔمِس کینٛہہ، أسۍ چھِ تٔمِس کنزان۔ کنزنُک معنی گوٚو، أسۍ چھِ تٔمِس زیادٕ زالان۔ کیٛاہ چھِ زالان؟ بستَے موٗجوٗدٕے چھُ۔ تہٕ ییٚلہِ ییٚتہِ پٮ۪ٹھ یوٚتانٮ۪تھ یہِ بستہٕ گٔے حلال، تہٕ اَتہِ پٮ۪ٹھ بۄن کُن کَتہِ گٔے حرام؟ یِتھَے کٲٹھۍ ییٚلہِ أسۍ پاچہِ ژاٹھ کنزان چھِ نا، دوستو، أسۍ چھِنہٕ بستہٕ والان تَتھ، أسۍ چھِ سُہ نارَس پٮ۪ٹھ کنزان اَمہِ موٗجوٗب کہِ جَتھ گٔژھ تَتھ دَزٕنۍ، تِکیٛازِ جَتھ ما ہٮ۪کو کھٮ۪تھ؟ معلوم سپدیو کہِ بستہٕ کھیٚنۍ کیٛاہ چھِ؟ حلال۔ البتہ بستہٕ اگر کانٛہہ کھیٚیہِ تہٕ اَتہِ کیٛاہ، أمِس کیٛاہ پاتھِ اَتہِ؟ لہذا چھُ بستہٕ قۭمتی چیٖز، یہِ چھُ یِوان کٕننہٕ۔ کیٛاہ چھُ یِوان؟ اَسہِ اوس قۄربان گرِ مثلاً، مےٚ کٕنۍ بستہٕ، سوال رۄپیہِ کتہِ تھاو؟ یِہوے حُکُم لگٮ۪س یُس مازس حُکُم لوٚگ کہِ یِم پونٛسہٕ چھِ کرٕنۍ خٲرات۔ کیٛاہ چھِ کرٕنۍ؟ اَدٕ حظ، اَسہِ ہے بوٗزمُت کہِ کِتاب اکھ چھِ شرح محمدی، کٲشِر کِتاب پرٛانہِ زمانٕچ، تہٕ تَتھ ہے لیکھِتھ چھُ مٔشیٖد تہِ لگہِ بستہٕ۔ بالکل صحیح چھُ مسلہٕ لیکھِتھ، یا بستہٕ لگہِ مٔشیٖد۔ کِتھ کٲٹھۍ؟ پرٛانہِ زمانہٕ اوس آسان گاسہٕ ترٛٲیِتھ مسجد منٛز۔ کیٛاہ اوس ترٛاوان؟ گاسہٕ۔ پتہٕ ٲسۍ سٲری اَنان اکھ اکھ بستہٕ اَن، سُہ ٲسۍ ترٛاوان مسجدِ منٛز صفو بدل۔ کَمہِ بدل؟ اجازت چھُ، گرِ تہِ ہٮ۪کو اَتھ جاے نماز بنٲیِتھ، مسجد منٛز تہِ ہٮ۪کو ترٛٲیِتھ۔ دوستو، مگر اگر آز مسجد منٛز اَنو تہٕ مٔشیٖد وٲلۍ ژھٕنن نہ کٔڑِتھ تٔمِس۔ دوٚپنَس، یور کوٚت پکناوُن؟ ییٚتہِ کَتھ کیُتھ؟ اَسہِ ہے قٲلیٖن اَمہِ کھۄتہٕ اَصٕل چھِ۔ معلوم سپدیو کہِ یُس کِتابہِ منٛز لیکھِتھ چھُ کہِ قۄربان بستہٕ لگہِ مسجدِ، تَمیُک معنی گوٚو کہِ اگر یہِ استعمال کرون بستَے تیٚلہِ لگہِ۔ مگر اگر مسجد والے یہِ کٕنۍ، کیٛاہ؟ کٕنِکھ۔ دوستو، یِم پونٛسہٕ ہٮ۪کن نہٕ وۄنۍ مسجد لٔگِتھ کینٛہہ، کیٛازِ مسجد چھُنہٕ خٲرات لگان کینٛہہ۔ اِمامس ہٮ۪کو نہٕ تنخواہ دِتھ کِہیٖنۍ، تعمیٖرس ہٮ۪کو نہٕ لٲگِتھ کِہیٖنۍ، درسگاہ کِس تعمیٖرس لگہِ نہٕ کِہیٖنۍ، وۄستادن تنخواہس لگہِ نہٕ کِہیٖنۍ، فرنیچر ہٮ۪کو نہٕ أنِتھ کِہیٖنۍ۔ سوال تیٚلہِ کوٚت گژھن یِم؟ تُہۍ دٔپِو وٕنۍ، دٔپِو نہ حظ، تۄہے چھُو آسان رٔسیٖد بُک ہٮ۪تھ پکان تۄہہِ مدرسہٕ وٲلۍ، ؤلِو سون کیٛاہ کوٚروٕ؟ دوستو، اگر مدرسہٕ وول یا بیت المال وول جمع کرِ، تٔمِس چھُ اتھ سُے حُکم یُس صدقس چھُ۔ کتھ؟ یِتھ کٲٹھۍ چھُ صدقہٕ ییٚتٮ۪تھ جایہِ لاگان چھُ، تٔتھی چھِ تٔمِس لاگٕنۍ قۄربان بستہٕ ہِنٛدۍ پونٛسہٕ۔ أسۍ چھِ کوتٲہی کران گامن منٛز، أسۍ چھِ قۄربان بستہٕ سۄمبراوان، پتہٕ لاگان سڑکہِ۔ کتھ؟ دپان قۄربان بستہٕ چھِ واریاہ جمع گٔمژٕ، ییٚتٮ۪ن چھُ آب گژھان جمع، یتھ ترٛاوہو تِم باجِر ریڈٕ، یہِ ہسا یہِ باجِر ٹریکٹر زٕ ژور۔ دوستو، یہِ چھُ واجب التملیک گژھان، یہِ مسلہٕ چھُ ضروٗری سمجھُن۔ از تام اگر کوتٲہی گٔے، ییٚتہِ اورٕ گژھِ نہٕ کوتٲہی گژھٕنۍ کِہیٖنۍ۔ بہرحال، انا اعطیناک الکوثر۔ معنی کیٛاہ گوٚس؟ بے شک تہٕ پٔزۍ پٲٹھۍ اَسہِ کوٚروٕ تۄہہِ عطا الکوثر۔ فصل لربک وانحر۔ نماز پٔرِو پننِس رۄب سٕنٛدِ خٲطرٕ، بیٚیہِ کٔرِو قۄربٲنی۔ ان شانئک هو الابتر۔ یہِ چھِ پیشن گویی۔ کیٛاہ چھِ یہِ پیشن گویی؟ کیٛاہ چھِ؟ حضرت رسول اللہ صلی اللہ تعالیٰ علیہ وسلمن ٲسۍ ٲٹھ اولاد۔ کٔژ؟ ژور دخترانِ مبارک، ژور لڑکہٕ صاحبزادٕ، اکہِ روایتہِ اعتبار ترٛےٚ، اکہِ روایتہِ اعتبار ژور۔ بہرحال، یِمو منٛز چھُ ستو نیومُت دُنیا منٛز تشریف نبی کریم سٕنٛدِ موجودگی منٛز۔ کٔژو؟ ستو۔ تِمن منٛز چھُ ستن منٛز شٮ۪ن پوٚرمُت پانے جنازٕ، أکِس پوٚرُکھ نہٕ کینٛہہ، کیٛازِ تَمہِ دۄہ اوسُکھ تشریف نیومُت بدر، ییٚمہِ دۄہ حضرت رقیہ گُزرے رضی اللہ تعالیٰ عنہا۔ یِہُنٛد نکاح اوس سپدیومُت حضرت عثمانِ غنی رضی اللہ تعالیٰ عنہ سۭتۍ۔ ییٚلہِ صاحبزادٕ گُزرے، کٲفرو دِژ پام۔ پام کیٛاہ دِژٕکھ؟ پام دِژٕکھ یہِ کہِ ہے، یُس یہِ اسلامُک ٲسۍ یِم چرچا ورچا کران، یہِ قٕصہٕ مۄکلیو سورُے، نعوذ باللہ من ذالک۔ اتہِ روزِ نہٕ پتھ کُن اتھ، برونٛٹھ کُن اتھ مِشنس پکناون وولا، لہذا خۄش گٔژھِو۔ گٔے خۄش کٲفِر، اس لیے تِمو دِژ پام۔ ییٚمِس نہٕ پتھ کُن اولاد روزِ ہے کٕہٕنۍ لڑکہٕ، تٔمِس ٲسۍ ونان، یہِ ہسا گوٚو ابتر۔ کیٛاہ گوٚو؟ یعنی أمِس روٗد نہٕ وۄنۍ پتھ کُن کٕہٕنۍ۔ یِہوٚے پام دِژ تِمو، نعوذ باللہ من ذالک، رسول کریم صلی اللہ علیہ وسلم۔ دوٚپُکھ، بتر محمد، نعوذ باللہ من ذالک، یِمن روٗد نہٕ پتھ کُن کٕہٕنۍ۔ تٔمۍ سٕے کٲفرس دیُت جواب اللہ تبارک تعالیٰ ہن، ان شانئک هو الابتر۔ یا رسول اللہ صلی اللہ علیہ وسلم، یُس چون یہِ دشمن چھُ، ییٚمۍ تۄہہِ پام دِژوٕ، یِہوٚے حظ گوٚو ابتر۔ اون نام و نشان حظ وُڑِ سورُے۔ لہذا وُڑو اللہ تعالیٰ ہن تُہُنٛد خاندانٕے، تتہِ روٗد نہٕ کِہیٖنۍ۔ گوٚو رۄبن فرمووُکھ، تُہُنٛد یہِ دیٖن حظ روزِ زِندٕ قیامتس تام۔ اگر تُہُنٛد یہِ اولاد گُزریو، پرواے نہ حظ چھُنہٕ کینٛہہ۔ تُہُنٛد چرچہٕ آسہِ آسمانن منٛز، زٔمیٖنن منٛز۔ یِم ٲسۍ دپان، یِہُنٛد تذکرٕ کرِ نہٕ وۄنۍ کٕہٕنۍ، ییٚلہِ نہٕ پتھ کُن روٗدی کانٛہہ، تُہُنٛد تذکرٕ روزِ کتھ منٛز؟ ورفعنا لک ذکرک، آسمانن منٛز، زٔمیٖنن منٛز، مشرقس منٛز، مغربس منٛز، جنوبس منٛز، شمالس منٛز۔ دوستو، امیُک معنی گوٚو، تُہُنٛد تذکرٕ گژھِ نہٕ ختم کینٛہہ، تُہُنٛد اولاد، تِم روزن، دُنیا روزِ بٔرِتھ تِمو سۭتۍ۔ اولادن چھِ زٕ قٕسم، کٔژ؟ اکھ گٔے نسبی اولاد، بیٛاکھ گٔے روحٲنی اولاد۔ روحٲنی اولادس منٛز کُس کُس چھُ یِوان؟ سورُے اُمت یِوان روحٲنی اولادس منٛز۔ یہِ مضموٗن چھُ قرآن پاک سۭتۍ ثٲبت، احادیث شریٖفو سۭتۍ ثٲبت، تَمِچ تفصیٖل چھَنہٕ مےٚ وٕنکیٚس وَنٕنۍ کِہیٖنۍ۔ معلوم سپدیو، سٲری چھِ روحٲنی اولاد کٔمۍ سٕنٛدۍ؟ رسول اکرم صلی اللہ علیہ وسلم۔ لہذا چھِ اَسہِ پننہِ زندگی پٮ۪ٹھ نظر ترٛاوٕنۍ کہِ أسۍ کٔمۍ سٕنٛدۍ روحٲنی اولاد چھِ، لہذا اَسہِ پَزِ برابر تِہنٛدِس نقشِ قدمس پٮ۪ٹھ پکُن۔ نسبی اولاد کم گٔے؟ نسبی اولاد گٔے تِم، یِہُنٛد سلسلہ نسب رلان چھُ برابر رسول اکرم صلی اللہ علیہ وسلم سۭتۍ، بواسطہ حضرت حسن، حضرت حسین، تِمن سۭتۍ چھُ رلان رضی اللہ عنہم۔ سلسلہٕ روٗد چلان، تِم تہِ چھِ بٔرِتھ کائناتس منٛز، تِمن چھِ ونان سادات۔ کیٛاہ چھِکھ ونان؟ از تام آیہِ واریاہ اولیاء کرام اتھ مقدس خاندانس منٛز، تتہِ پایِکۍ۔ حضرت شیخ عبدالقادر جیلانی رحمۃ اللہ، تِم تہِ گٔے اَمے خاندانٕکۍ۔ اور ٲخرس پٮ۪ٹھ یُس تھدِ پایُک ولی یی دُنیاہس، تِم تہِ آسن اَمے خاندانٕکۍ۔ تَمِچ پیشن گویی فرمو رسول پاک صلی اللہ علیہ وسلمو کہِ تِہُنٛد لقب چھُ امام مہدی علیہ الصلوۃ والسلام۔ اور فرموکھ، تِم آسن میانہِ خاندانٕکۍ۔ اور مفسرینو چھُ لیوٚکھمُت، شارحینو اتھ منٛز، تِم آسن حسنی۔ کیٛاہ آسن؟ حسنی۔ حسنیُک معنی گوٚو، تِہُنٛد سلسلہٕ آسہِ رلان حضرت حسن رضی اللہ تعالیٰ عنہ سۭتۍ۔ قرآن پاکٕچ بیٛاکھ آیت پٔر مےٚ، ترجمہ یوت کرس بہٕ۔ قل ان صلاتی و نسکی۔ تُہۍ فرمٲیِو پننِس اُمتس، یا رسول اللہ صلی اللہ علیہ وسلم، بے شک میٲنۍ نماز، میٲنۍ قربٲنی، و محیای، میٲنۍ زندگٲنی، و مماتی، میون دُنیا منٛز نیرُن، للہ رب العالمین، یہِ سورُے چھُ کَمہِ خٲطرٕ؟ رب العالمین سٕنٛدِ خٲطرٕ۔ لا شریک لہ، ییٚمِس پروردگارس شریٖک چھُنہٕ کٕہٕنۍ۔ وبذلک امرت، اَمہِ کُے حُکُم آو مےٚ دِنہٕ۔ وانا اول المسلمین، کہِ بہٕ چھُس گۄڈٕنیُک مُسلمان۔ کیٛاہ چھُس؟ یعنی بہٕ چھُس گۄڈٕ فرمان بردار کٔمۍ سُنٛد؟ پروردگار سُنٛد۔ معلوم سپدیو کہِ رسول پاک صلی اللہ علیہ وسلم یہِ کینٛژھا پننِس اُمتس حُکُم ٲسۍ دِوان، گۄڈٕ ٲسۍ پانہٕ تتھ پٮ۪ٹھ عمل کران۔ بہرحال، قربانٕکۍ دۄہ چھِ نزدیٖک، زیادٕ تفصیٖلس منٛز گوس نہٕ بہٕ کِہیٖنۍ، وقتس کُن خیال کٔرِتھ، کیٛازِ مےٚ چھُ معلوٗم، آز چھُ آوریر تہِ، دۄہس چھِ تھکاوٹ تہِ، زمیٖندارس چھُ بیٚیہِ پٮ۪وان کالے پروگرام بناوُن، پگاہ کوٚت کوٚت چھُم گژھُن۔ لہذا آسہِ زندگٲنی، تَمہِ دۄہ کرو سورہ شریٖفس پوٗرٕ تفصیٖل، انا اعطیناک کوثرس، اتھ کٔر نہٕ مےٚ وٕنکیٚس وضاحت کِہیٖنۍ۔ اللہ تبارک تعالیٰ دِیِن ؤنِتھ بوٗزِتھ عمل کرنُک توفیٖق۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم أحسن عاقبتنا في الأمور كلها وأجرنا من خزي الدنيا وعذاب الآخرة. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. اے پاک پروردگار، سون سمُن کر قبوٗل، ونُن بوزُن کر قبوٗل، وننس منٛز أسۍ کوتاہی۔